مگر عزیزانِ محترم، میانیو عزیزو، ول غور کر، یِم چشمہٕ کٔمۍ دِژ؟ تلان نی نار کی جوان، تھوڑا بہت تراو تہٕ دِلٕچ دٲر یَلہٕ۔ بہٕ نہ نِمہٕ نہٕ چون زیادٕ ٹایم، لیکن جو بھی میں بات کرنا چاہتا ہوں تو سیکھ لینا۔ اگر ژےٚ باسے مولوی نے ٹھیک بات کہی تو لے لینا، اگر نہٕ ژےٚ باسے مولوی صٲبن ووٚن ٹھیک تو کوئی بات نہیں، یہاں ہی چھوڑ کے گھر چلے جانا۔ اللہ تعالیٰ فرماوان، میانہِ محبوب، قل للمؤمنین، یِمن مومنن ون، یغضوا من ابصارہم، پننہِ أچھ جھُکٲیِو، مہ بنٲیِو پننہِ أچھ بے حیا، مہ بنٲیِو یِم بدکار۔ اللہ گواہ جوانو، کٔژ حرف نِیو؟ تلہ زُو پنُن وندو، مےٚ دیٖتو سٲری جواب، کٔژ حرف نِیو؟ وَلہٕ وٕچھ یِم پانٛژھ حرف یِمو نی، تِم کۭتیٛاہ اعلیٰ بنے۔ پانٛژھ حرف وَنہٕ بہٕ پانے، توٚتام نیرٕ نہٕ بہٕ گرٕ، یوٚتام نہٕ بہٕ پانٛژھ حرف وَنہٕ۔ اگر نہٕ میٲنِس کٲنٛسہِ ببس، کٲنٛسہِ مےٚ یہِ جوان ان پڑھس یاد روٗد، کوئی بات نہیں ہے، میں لکھ کے بھی دے سکتا ہوں۔ لیکن مدیٖنس منٛز چھُ صحابہ رسول۔ تربیت کٔمۍ کٔر؟ دپ نبی کریم صلی اللہ علیہ وسلمو، وا صحابو چھُ چشمن منٛز بسومُت محمد رسول اللہ۔ مگر مےٚ تہِ جوان جواب، میانٮ۪ن چشمن منٛز کیٛاہ؟ دپ یہودیت، دپ نصرانیت۔ اللہ گواہ، یِمن أچھن گاش کٔمۍ دیُت؟ جواب زو پنُن ونو، میں جواب دینے چاہتا ہوں، بہٕ چھُس تۄہہِ نِش یِوان جواب نیُن۔ تلہ مےٚ دِ جواب ژٕ میانہِ جوان، یِمن أچھن ژےٚ گاش کٔمۍ دیُتُے؟ اللہ تعالیٰ ہن دیُت نَے گاش، ییٚمۍ دیُت وہ لے بھی سکتا ہے۔ ہتا سُہ چھُ کُن فیکون، سُہ نہ چھُنہٕ گۄڈٕ گارنٹی دِوان پگاہ نہٕ کٲلۍ، کٲلۍ نہٕ پگاہ۔ جوانو، اگر ژٕ فحش اوسُکھ وٕچھان، فحش دیکھتے دیکھتے آپ کے آنکھوں کی روشنی چلی گئی۔ یہِ ؤنۍ زِ تِمن، یِمن أچھن چھُ آپریشن یِوان، لینس چھِ ترٛاوان۔ یہِ ؤنۍ زِ تِمن، یِم دند چھِ کڑان، پتہٕ چھِ دند نوٚو لاگان۔ یہِ ؤنۍ زِ تِمن، یِمن کڈنی چھِ ٹرانسپلانٹ گژھان۔ تِمنٕے ؤنۍ زِ خۄداے سٕنٛدٮ۪ن نعمتن کُس رُسوٲیی چھُکھ ژٕ کران۔ نہ، نہ، میانہِ جوان، ول غور کر۔ ژےٚ نا چھے نہٕ باسان وٕنکیٚس یہِ اتھٕ نعمت؟ ژےٚ نا چھے نہٕ باسان یہِ أچھ نعمت؟ ژےٚ نا چھُے نہٕ باسان پنُن پان نعمت؟ ییٚلہِ ژےٚ اکھ اکھ تان جواب کری، تمی ساتہٕ باسی ژےٚ، اللہ نے مجھے کتنی نعمتوں سے نوازا ہے۔ مگر ژٕ روٗدُکھ شاید چھِ میٲنِس ننی نارکی جوانس پتہ، یہِ جوٲنی روزِ مےٚ دۄہے۔ نہ، نہ، یِم سفید ریش وٲلۍ ژےٚ برونٛہہ کنہِ چھِ، یہ بھی کبھی آپ کی طرح جوان تھے، لیکن جوٲنی نہ روز کٲنٛسہِ، بزرگی نہ روز کٲنٛسہِ، بچپن نہ روز کٲنٛسہِ۔ کم کم سکندر آے در دنیا، تِم وٲلۍ زمینن ڈاے گٔژھ بۄن کُن۔ ارے ان سکندروں نے زمین میں اپنے گھر بسا لیا ہے۔ ننی نار کیا چون تہٕ میون مقدر کیا پتہ کیٛاہ آسہِ۔ خبر سرٛان دِیا کانٛہہ، خبر کفنہٕ لاگیا کانٛہہ، خبر کفنہٕ انیا کانٛہہ، خبر سٲنِس توبوٗدس نکھ دِیا کانٛہہ۔ خبر اللہ تعالیٰ ما دی پننٮ۪ن بندن سُہ آوریار، دپٮ۪کھ میانیو بندو، أمِس ما دِیِو غسل، یہ بدکار تھا، یہ آنکھوں سے فحش دیکھ رہا تھا، آنکھوں سے بد بد بے حیائی کرتا تھا۔ لیکن میانیو عزیزو، ول غور کر، از چھُ آمُت ژےٚ آل جموں اینڈ کشمیر تحریک صوت الاولیُک اکھ ادنا سے ادنا طٲلب علم، عٲلمن بوٹ تُلن وول آمُت ژےٚ از کانٛہہ کلام کرنہِ۔ ولا از چھُ میون پیغام نہ کینٛہہ، خۄداے سُنٛد پیغام چھُ یِہوٚے، بچاو پننہِ أچھ کمہِ نِش؟ بُرٲیی نِش۔ میانہِ جوانا، موبایل فون ہا دیُتوے، اوے دیُتوے۔ چانیو أچھو منٛز نیرِ خۄدا تہِ تہٕ خۄداے سُنٛد نبی تہِ، اتھ منٛز ژانو مۄکھریار۔ ییٚلہِ ژےٚ أچھو مۄکھریار ژاے، چٲنۍ کن تہِ بیکار، چٲنۍ اتھٕ تہِ بیکار، چانہِ زنٛگہٕ تہِ بیکار۔ نہ، نہ، میانہِ جوان، ول غور کر، اپنے آپ کو بچا۔ ییٚلہِ ژٕ یِم پانٛژھ حرف پننِس پانس منٛز جذب کرکھ، اگر ژےٚ موبایلس پٮ۪ٹھ فحش آسی، اللہ گواہ، ہیوٚر کھالکھ پانے۔ مگر میانیو جوانو، از چھُے ژےٚ مےٚ سۭتۍ وعدٕ کرُن۔ بہٕ چھُسے ژےٚ مول تہِ شوٗبے، بوے تہِ شوٗبے، لۄکُٹ بوے تہِ شوٗبے، بوٚڑ بوے تہِ شوٗبے۔ از چھُے ژےٚ مےٚ سۭتۍ وعدٕ کرُن۔ مولانا، یِم مےٚ موبایلس منٛز غلط کینٛہہ ایپلیکیشن چھِ، آج میں اسی مسجد میں وعدہ کرتا ہوں، یہاں سے نکل کے میں وہ اپنے سارے ایپلیکیشن ڈیلیٹ کروں گا۔ أزکہِ بعد تھاو بہٕ پننِس موبایلس منٛز قرآن۔ میانہِ أچھ گژھن شامس شۄنٛگنہِ قرآن دیکھ دیکھ کے سونے چاہیے۔ میانہِ أچھ گژھن صُبحٲے وۄتھنہِ، لیکن قرآن کھول کھول کے اٹھنے چاہیے۔ ہتا یِم أچھ ہا دِژے پروردگارن، ییٚمِس خدایس اکھ ناو چھُ عزیز الغفار، ییٚمِس بیٛاکھ ناو چھُ کریم الستار۔ مگر میانہِ ننی نار، یہِ جوانا، یہِ نا ژٕ بے خبر لاگکھ، تٔمِس ہا چھُے اکھ ناو واحد القہار تہِ۔ مگر میانیو عزیزو، واے غفار بھی ہے، اپنے بندوں سے پیار بھی کرتا ہے، لیکن جب وہ ان بطش ربک لشدید، ییٚلہِ تٔمۍ سٕنٛز پکڑ آسی، تمہیں چھوڑنے والا کوئی نہیں۔ اللہ میانیو جوانو غور کر، اللہ تعالیٰ فرماوان، اے میانہِ محبوب، قل للمؤمنین یغضوا من ابصارہم، اے میانہِ محبوب، ون حض یِمن مومنن پننہِ نظرِ، ہا، زُو پنُن وندو پننہِ نظرِ بچٲیِو۔ ہے او میانہِ جوانا، ژٕ پکھ بازر أچھ تُل تھوٚد، مگر یہِ نا چانہِ أچھ بے حیٲیی کُن گژھن، یہِ نا چانہِ أچھ بُرٲیی کُن گژھن، یہِ نا چانہِ أچھ گیز گژھن بار بار وٕچھن۔ عبداللہ بن حذافہ پیوٚو مےٚ یاد، واے مول اوسُس خانہٕ ماجر کران، مٲلۍ اوسُس دستار اوٚنمُت عبداللہ بن حذافس، دستار چھُس گنٛڈان، مول چھُس کھٮ۪ن چٮ۪ن دِوان۔ اکہِ دۄہ ووت، دوٚپُن، عبداللہ بن حذافہ ووت، صحابہٕ صٲب ووت، عرض کوٚرُن، میانہِ بابا، ژٕ کیٛازِ مےٚ یوٗتاہ رچھان؟ ژٕ کیٛازِ مےٚ یوٗتاہ کھٮ۪ن دِوان؟ ژٕ کیٛازِ مےٚ یوٗتاہ بناوان پہلوان؟ او وقتہٕ کیو مالیو، او وقتہٕ کیو جوانو، ولہٕ غور کر۔ از چھُ میون نوجوان پانٛژن دۄہن جِم گژھان، کیلہٕ پانٛژھ کھٮ۪ن۔ اللہ گواہ، أمِس چھُنہٕ باسنٕے دُنیاہَس منٛز چھُ مےٚ ورٲے کانٛہہ۔ ہتا نہ نہ، میانہِ جوان، جوانو، سینہ کھول کے چلنے والو، ارے یہ سینہ دنیا کو دکھانے والو، کل مٹی میں یہ سینہ ملے گا، کیڑے مکوڑے تجھے کھائیں گے۔ نہ نہ، میانہِ جوان، دوٚپُن، بابا، ژٕ کیٛاہ چھُکھ مےٚ ہا، زُو پنُن وندو جوانو، بناونم نہٕ تُہُنٛد زیادٕ ٹایم، مےٚ چھُ تُہُنٛد بُتھِ تل باسان، تُہۍ چھِو ونان خۄفتن نماز کر واتہِ، ہم گھر جانا چاہتے ہیں۔ نہ نہ میانیو عزیزو، آج جمعہ کے دن ہم تھکاوٹ بھی سکتے ہیں، لیکن یِہُنٛد حُکم آو، یہِ چھُ مےٚ نیٚچوٗ، یہِ چھُ مےٚ نگران۔ دوٚپُن، نہ حض، از چھُ ٹایم دیُن، مگر میانیو جوانو، اب میری بات سن۔ دوٚپُن، بابا، ژٕ کیٛاہ چھُکھ مےٚ یوٗت کھٮ۪ن چٮ۪ن دِوان؟ دوٚپُن، میانہِ گوٚبرا، بہٕ نہ چھُسے ژےٚ اَمہِ مۄکھٕ کھٮ۪ن دِوان، مدیٖنہٕ چہِ کورِ کیٛاہ کرنَے ژےٚ پسنٛد؟ از چھُ میون نوجوان یِژھٕے پیٖنٛتہِ ریش تھاوان۔ مےٚ دوٚپُس، جوانا، کیٛاہ دلیٖل؟ دوٚپُن، لڑکیاں میرے پیچھے پیچھے آئے گی۔ بہٕ دوٚپُس، ارے نادان، یہ لڑکیاں تیرے پیچھے 2 سال، 3 سال، 4 سال بھی آ سکتے ہیں، مگر جوانا، ٲخٕر کر سُہ دۄہ یاد، یۄس راتھ ژےٚ دُنیہکٮ۪ن 50,000 ؤرین برابر چھے۔ سۄنتس فیشن بناون والیو، عبداللہ بن حذافہ ووت، مالیا، کیٛاہ دلیٖل، کیٛاہ وجہ؟ دوٚپُن، بابا، ژٕ کیٛازِ مےٚ؟ دوٚپُن، بدرا باسے توے دِوان یوٗتاہ کھٮ۪ن، یہِ نا ژٕ اَمہِ مۄکھٕ وَنان لڑکی، نا، نا، خبر پگاہ ما لگکھ ضروٗرت میٲنِس نبی سٕنٛدِس دیٖنس۔ از آو مٲلِس پتہ میون نیٚچوٗ چھُ غلط۔ تب بھی باپ کچھ نہیں کہہ سکتا ہے۔ توتہِ نہٕ مول وننٕے۔ مٲلِس آو پتہ میٲنۍ نیٚچی، میٲنۍ کوٗر چھِ لباس لاگان غلط۔ مول آو فخر کران میانہِ کورِ توٚگا۔ نا، نا، وقتہٕ کیو مالیو، پننٮ۪ن نیٚچوٮ۪ن، پننٮ۪ن کورٮ۪ن، پننٮ۪ن بیٚنٮ۪ن، پننٮ۪ن ماجٮ۪ن بے حیا بناون والیو۔ یہِ نا چھُ تِمن خطا، وہ بد چلن ہے، ہم نے بنایا ہے۔ فاطمہ الزہرا سُنٛد موے نا چھُنہٕ آسمانن زانٛہہ وُچھمُتُے۔ اللہ گواہ جوانو، ہتا ژےٚ ما چھے پتہ، یہِ چھُ مولوی، یِم چھِ بلڈوزر، گٲنٛٹہ ساز، گٲنٛٹہ ساز۔ نا، نا، اللہ گواہ، أسۍ حض چھِ پروردگارن گرِ بجا کٔرمٕتۍ، أسۍ حض چھُ پروردگارن 10 در دُنیا، 1000 در ٲخرت سوٗزمُت۔ أسۍ نا چھِنہٕ اللہ گواہ بیچھوٕنۍ، أسۍ نا چھِنہٕ ڈوزر گٲنٛٹہٕ پتہٕ گٲنٛٹہٕ ساس ساس رۄپیہِ۔ نا، نا، میانیو جوانو، آج نامساعد حالات ہے۔ أسۍ تہِ حض چھِ پنُن گرٕ بار ترٛاوان۔ تۄہہِ برونٛہہ کُن چھُ یِوان قال اللہ و قال رسول اللہ چھُو بیان کران۔ توے چھِ ونان جوانا، حسینن نا دیُت کربلاہس منٛز سر، تٔمۍ نا دیُت نہٕ امہِ باپتھ ژٕ بنکھ بے حیا، ژٕ بنکھ بدکار۔ تٔمۍ نا دیُت امہِ باپتھ سر، او میرے پیچھے پیچھے آنے والو، یہ سر اگر جھکانا ہے تو اللہ کے سامنے جھکا لینا۔ دوٚپُن، میانہِ بابا، صلی اللہ علیک یا رسول اللہ۔ دوٚپُس درجانی دیُتُم نہٕ۔ تلہ مےٚ سان کٔمِس چھِ پننٮ۪ن گۄناہن پٮ۪ٹھ نظر؟ ہتا لۄکٹُے تہٕ لۄکٹُے گۄناہ آسہِ کوٚرمُت، بوٚڑ تہٕ بوٚڑ گۄناہ آسہِ کوٚرمُت، ولا آز کڑ پنُن گۄناہ گار دامن۔ یُس بٔنِتھ ژےٚ مےٚ آو، تلہ یہِ کس آو؟ یُس مُصیٖبت ژےٚ مےٚ آو، یہِ کس آو؟ ماجن ہا گٔے جُدا ییٚمہِ اسلام باپتھ۔ بیٚنٮ۪ن ہا گٔے بٲے جُدا ییٚمہِ اسلام باپتھ۔ یتھ اسلامس تار تار چھُ کران۔ آہ، میانہِ جوانا، ننی نارکہِ جوانا، ولا غور کرو، ولا سنو پننِس پانس۔ بلکہ ہسا پروردگارن آز ییٚتھۍ مجلس منٛز کوٚرُے مغفرت۔ دوٚپُس در جوانی دیُتُم نہٕ زانٛہہ تہِ سجے۔ آ خدایا، آز کر سانٮ۪ن گۄنہن مغفرت۔ در جوانی دیُتُم نہٕ۔ وۄنۍ بہٕ شرمندگی نمان سے اللہ۔ وسلم۔ اللہ گواہ میانیو عزیزو، ستن بیٚنٮ۪ن منٛز چھُ بوے عبداللہ ابن حذافہ، مول چھُسا رچھان؟ جواب دِیِو وضو وندو، مول چھُسا رچھان؟ کیٛازِ چھُس رچھان؟ یہِ نہ چھُنہٕ امہِ مۄکھ رچھان۔ لُکھ ونان فلٲنِس چھُ نیٚچوٗ، نہ نہ، خبر پگاہ ما لگہِ دیٖنس بکار۔ واے میانیو عزیز، پاک شان روٗزِو جوانو۔ ول غور کر عبداللہ ابن حذافہ۔ یور گٔژھِتھ وٕچھ زِ کِتاب، وٕچھ زِ موبایل، انٹرنیٹ، وٕچھ زِ یہِ خۄش گژھِ۔ آز چھِ میانہِ کھۄتہٕ زیادٕ پٔرمٕتۍ لیکھمٕتۍ بچہِ۔ اللہ، یہِ گوٚو بڑٮ۪ن بڑٮ۪ن بیٚنٮ۪ن کوٚرُکھ نکاح، مول تہِ گُزریو، موج تہِ۔ اللہ اکبر جوانو، ولا غور کر۔ اللہ تعالیٰ چھُ فرماوان، دپان چھُ، قل للمؤمنین یغضوا من ابصارہم۔ اے میانہِ محبوب، یِمن مومنن ون پننہِ نظرٕ بچٲیِو، شیطان یی ژےٚ یہِ نظرٕ بے حیا بناونہٕ خٲطرٕ، لیکن آپ اپنی نظر کو بچانا۔ ییٚلہِ وقتِ فاروق اعظم ووت، عبداللہ بن حذافہ لڑان، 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 رومٕکۍ بادشاہن سوٗز أمِس گرفتار کرنہٕ خٲطرٕ نفر۔ یوٗتاہ اوس عبداللہ بن حذافہ لیڈر اوس، یوٗتاہ اوس پہلوان۔ آز میون جوان، ولا غور کر، ژےٚ نا چھے نہٕ نبی سٕنٛدٮ۪ن صحابن ہٕنٛز سیرت پٔرمٕژٕے۔ یوٗتاہ اوس یہِ جوان، 1000 نفرس سۭتۍ اوس یہِ کُنُے زوٚن لڑان۔ مگر میانیو جوانو، غور کر، 1000 نفر آو أنٛدۍ أنٛدۍ، یہِ کوٚرُکھ گرفتار ستن بیٚنٮ۪ن۔ کُنُے بوے، خانہٕ مالیو، 9 بجہِ تہٕ 10 بجہِ نِندرِ وۄتھن والیو۔ مول ونان خاندارنہِ پننہِ، ییٚمِس کیٛاہ سا گوٚو؟ یہِ کیٛازِ ووٚتھ 9 بجہِ نِندرِ؟ دپان چھس، موج، حیا ژھۄپہٕ کر، یے وۄنۍ نِکُے چھُ۔ سُہ آسان 25 وُہُر نابالغ جوان، سُہ آسان 30 وُہُر قربان کٹھ ہیوٗ آسان، بیٚیہِ وۄتھان 10 بجے نِندرِ۔ نہ، نہ، میانیو جوانو، ولا آزا کرو بٲے بارٕنۍ وعدٕ۔ آز کرو، ژٕ وۄتھ صُبحٲے پاسہِ ٲخرس، ژٕ پر نماز باجماعت۔ ژٕ وٕچھ زِ اللہ گواہ، ہفتس منٛز آسہِ چانٮ۪ن غمن، چانٮ۪ن دادٮ۪ن رۄخصت گوٚمُت۔ مگر وۄنۍ ییٚلہِ نہٕ ژٕ الیکٹرک کملہِ یَلَے ترٛووُکھ، وۄنۍ ییٚلہِ نہٕ ژٕ واٹر بوٹل یَلَے ترٛووُکھ، پٮ۪ٹھ ژٕ صُبحُک وٕچھ نیر۔ مگر اللہ اکبر کبیرہ، ساسن نفرن کوٚر گرفتار کُس؟ ننی نار کیو تِمو جوانو، سُمبلہٕ کیو جوانو، یِم نہٕ اکھ نماز چھِ پران، یِم جمعہ پٮ۪ٹھ جمعہ دۄہ تام چھِ مسجد دروازٕ یَلہٕ ترٛاوان۔ ولا غور کر نماز، نماز ترٛاوَن والیا، پننِس مٲلِس ماجہِ بُتھ پھِرَن والیا، دن بھر بازروں اور بیابانوں میں رہنے والو، ول غور کر۔ دوٚپُکھ، بادشاہ، آز اوس چھُے مُبارک۔ دوٚپنکھ، ہتو مُبارک کتھ؟ دوٚپُس، آز اوس اوٚن اَسہِ سُہ نفر رٔٹِتھ، یُس چٲنِس سٲرسٕے قومس جنرل بنہِ۔ 1000 نفر تہِ پوٗچھ نہٕ أمِس کینٛہہ، یہِ حظ بنہِ جنرل۔ ادٕ حظ، یہِ حظ چھُ بوٚڑ پہلوان۔ مٲلۍ چھُ نہ سدان۔ کورٮ۪ن منٛز روٚچھمُت۔ ہتا میانہِ سُمبلہٕ کیٛاہ وُلا غور کر۔ بادشاہ دوٚپُن، او جوانا، بول کس خدا کو مانتے ہو؟ عبداللہ بن حذافہ نہ ڈرنے والا ہے۔ از ونیو مےٚ قاری صٲبس، قاری صٲب، یہِ لڑکی حض چھِ وۄڈنٔنی، أمِس ون پردٕ کر۔ دوٚپُن، مولوی صٲب، مےٚ کیٛاہ ژوٚپ چھا ہوٗنۍ دیُتمُت؟ اگر بہٕ أمِس ونہٕ، یہِ واپس، یہِ بُتھِ مےٚ، مےٚ چھا پان کھران؟ مےٚ دوٚپُس، ہیو قاری صٲب، یہِ نا چھُنہٕ ایمان۔ ایمان چھُ وما علینا الا البلاغ۔ چٲنۍ کٲم چھِ وَنٕنۍ، پتہٕ سُہ عمل کٔرتن یا مت کٔرتن، اس کی پرابلم تمہیں نہیں ہے۔ سون ایمان ہا گوٚو کمزور توے۔ ہتا ہُہ لڑکا چٮ۪وان شراب، ہتا مولوی چیتن اَسہِ کیٛاہ؟ ژےٚ چھُیا پان گالناوُن؟ نا نا میانیو جوانو، 10 تھی نہٕ کینٛہہ، کُنُے زٕ رٹُن۔ أتی ونُس کیٛاہ خدا تہٕ کیٛاہ رسول خدا، کیٛاہ امام حسین، کیٛاہ ابو بکر، کیٛاہ عمر، کیٛاہ عثمان، کیٛاہ علی، کیٛاہ بلال۔ چانہِ کتہِ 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 یی سُہ واپس؟ مگر ژےٚ چھُے نہٕ سُہ بدنام گام پتہٕ گام، گرٕ پتہٕ گرُن کینٛہہ۔ دوٚپُن، اے جوانا، کس کو مانتے ہو؟ دوٚپُن، ارے بادشاہ، میانٮ۪ن أچھن منٛز ہا چھُ بسیومُت خدا تہٕ بیٚیہِ خدا سُنٛد رسول۔ بادشاہ ووٚتھ، دوٚپُن، ہیو میون جنرل بنکھا؟ دوٚپُن، نہ، بہٕ بنہٕ نہٕ کینٛہہ۔ از اگر مسلمانس لالچ دِمو، سٲری۔ مگر اللہ اکبر کبیرا، عزیزانِ محترم، دوٚپُن، بادشاہ، میانٮ۪ن أچھن منٛز چھُ بسیومُت۔ تلہ زُو پنُن وندو، مےٚ دیٖتو سٲری جواب۔ پننہِ چشمہٕ بنٲوِو پاک، پننٮ۪ن أچھن دِیِو حیُک گاش، پننٮ۪ن أچھن لٲگِو حیُک سرمہٕ۔ دوٚپُن، بادشاہ، بہٕ نہ جُکے نہٕ ژےٚ کینٛہہ، بہٕ چھُس جُکیومُت خدایس۔ میانٮ۪ن چشمن منٛز ہا چھُ میٲنِس رسوٗلِ کریٖمن محبت۔ اللہ گواہ، بادشاہن کوٚر آرڈر، دوٚپُن، ارے میرے جوانو، تلہ تِلہٕ کرٛاے کٔرِو تیار تہٕ یہِ کھٲلِوُن تِلہٕ کرٛایہِ۔ مٲلۍ کٔژو کوریو پتہٕ بولمُت۔ وزیر ووٚتھ، دوٚپُن، بادشاہ، چھُنہ صلاح، مےٚ دِتہٕ 1 منٹ۔ دوٚپُن، وَن سا وزیر کیٛاہ؟ دوٚپُن، ہیو مدیٖنہٕ کہِ نوجوانا، بلڈنگے منٛگکھ بلڈنگ دِمے، محلے منٛگکھ محل دِمے، زمیٖنے منٛگکھ زمیٖن دِمے، ولک مانو یہِ بادشاہ۔ مگر یہِ کیٛاہ ووت اورٕ؟ عبداللہ بن حذافہ ووت یورٕ۔ دوٚپُن، نا نا، اے بادشاہ، اے وزیر، نہ مال، نہ جان، نہ کسی کی فکر ہے۔ بہٕ نہ چھُس نہٕ یژھان میانٮ۪ن أچھن منٛز گوٚژھ خدایس تہٕ نبیَس ورٲے کانٛہہ بسُن۔ بادشاہ ووٚتھ، دوٚپُن، ہیو تِلہٕ کرٛاے کٔرِو تیار۔ ییٚلہِ تِلہٕ کرٛاے تیار آیہِ کرنہٕ، اللہ اکبر کبیرا، یُس بادشاہس قاضی چھُ، یہِ آو، دوٚپُن، بادشاہ، چھُنہ صلاح، مےٚ دِہن یہِ أکِس راتس۔ دوٚپُن، ہیو بادشاہ سٕنٛدۍ قاضیا، کیٛاہ دٔلیٖل؟ دوٚپُن، مےٚ حض چھِ کوٗر واریاہ خوٗبصوٗرت، تٔمِس حض چھُ جوان آسان پتہٕ تہٕ برونٛٹھ پکان۔ یہِ حض گٔے میٲنۍ کٲم، أمۍ سٕنٛدیو أچھو منٛز خدا تہٕ نبی کڑُن۔ مگر میانہِ جوانا کا تھوڑا please look to concentrate what I can say. ولا غور کرو، تمہیں تباہ کرنے والے کون ہیں؟ حضرت لقمان علیہ السلام ووٚن توے پننِس بچس، میانہِ نیٚچویا، اگر سٕہہ دوری، پان دیٖزِ، جان گژھی، کوئی پرواہ نہیں، لیکن اگر عورت دوڑے گی، پان دیٖزِ نہٕ کینٛہہ، ایمان چلا جائے گا۔ مگر از وٕچھ ژٕ میون نوجوان، میٲنی بیٚنہِ، میٲنی کور، ہتا میانہِ نوجوان، ولہٕ غور کر، کوٚت گوٚو سُہ چشمن ہُنٛد حیا، کوٚت گوٚو سُہ پردٕ؟ وا یۄس مدیٖنٕچ کوٗر نماز پرنہِ نیران ٲس۔ از چھِ میٲنۍ نصیٖر صٲبٕنۍ بیٚنہِ، منظوٗر صٲبٕنۍ بیٚنہِ، میٲنۍ کوٗر، مےٚ وَنیو کورِ، کوٗری نماز پر، دوٚپُن، ابا کر ژھۄپہٕ، ہتا بابا ژھۄپہٕ کر۔ دوٚپُس، کوٗری کیٛاہ دٔلیٖل؟ دوٚپُن، وۄچھس گژھِ کُلوٗف آسُن، لچھِ مٔنٛزۍ پکہِ۔ اگر پنُن دِل صاف آسہِ، بازرٕ مٔنٛزۍ پکہِ تن پرواے نہٕ۔ نا نا، میانیو گوٚبرو، جن بہنوں کے بھائی بیٹھے ہیں، جن ماؤں کے بیٹے بیٹھے ہیں، یہِ کتھ ہا چھے غلط۔ یوٚتام نہٕ ژٕ پننہِ چشمہٕ نماز پرکھ، توٚتام دل سنبھلنے والا نہیں ہے۔ ہتا نا نا، میانیو جوانو، ولا غور کر، مدیٖنٕچ کوٗر چھِ نماز پرنہِ نیران، مدیٖنہٕ چھِ نیران، مسجد منٛز نماز پران، گرٕ پلٹان، یِوان پلٹان، یِوان پلٹان، کیٛاہ پران؟ اللہ کیٛاہ پران؟ اسہِ منٛز کُس آسہِ سُہ مےٚ ہٮ۪تھ، ییٚمۍ سٕنٛز موج، بیٚنہِ، کوٗر، سورُے عیال آسہِ نماز پران؟ نا نا، میانیو عزیٖزو، توے فرمو غوث پاکن، فرمو، ییٚمہِ بیٚنہِ مٲنۍ سٕنٛدِ اتھٕ کھیوٚو، زن کھیوٚن پنُن نجاست۔ استغفر اللہ کرو سٲری، سبحان اللہ کرو سٲری، مگر دادس واتو نہٕ کانٛہہ۔ کرٛٲرِس منٛز چھُ ہوٗن، آب کھالو سٲری، مگر کرٛور پازون، مگر ہوٗن تھاوون تٔتی۔ نا، نا، میانہِ جوان، از چھُ ژےٚ ہوٗن کڑُن نٮ۪بر، از چھُ ژےٚ پنُن دِل، پننہِ چشمہٕ، پنُن وجوٗد صاف بناوُن۔ اللہ گواہ، اگر ژٕ پننہِ چشمہٕ صاف تھاوکھ، ژٕ گژھ کپٲرۍ گژھکھ، لُکھ دپن، کرِ نا نظر اسہِ کُن چانیو چشمو سۭتۍ بلن دٲدۍ، میٚنٛدِ لدا وۄتھن تھوٚد۔ اگر ژٕ چشمہٕ با حیا بناوکھ، با کردار بناوکھ، یہِ کور نیران اژان، نیران اژان، اکھ لڑکہٕ یِوان، یہِ أمِس تنگ کران، گرا ہور ونان، گرا کتھٕ ونان، گرا کیٛاہ تام ونان، گرا ہور یور ونان۔ اکھ دۄہ بنیو أمۍ لڑکی یِوان، دوٚپُن، پانو لُکمُت گوٚو غم۔ مولانا روم رحمت اللہ علیہ تہٕ مولانا روم سُنٛد نیٚچوٗ چھُ پکان۔ مولانا روم تہٕ بیٚیہِ کُس چھُس؟ یِمو اوٚن گُرہن اکھ لۄکٕٹ کھچر اکھ مٔلۍ۔ یہِ ووٚتھ یہِ مول نیٚچوِس، دوٚپنس، "نیٚچویا، کھس ژٕ کتھ کھچرس؟" یہِ چھُ لۄکٹُے آسان۔ دوٚپُن، "کھس ژٕ کتھ؟ ژٕ کھس کھچرس تہٕ وَلہٕ بہٕ پکناونے۔" مٲلۍ کٔر رزِ تھپھ، مول چھُ پکناوان، نیٚچوٗ کتھ پٮ۪ٹھ چھُ؟ لُکن پیٚیہِ نہٕ، دوٚپُکھ، "آ، یہِ کیُتھ ذلیل نیٚچوٗ چھُ۔ وٕچھ، مول چھُ پکناوان تہٕ نیٚچوٗ چھُ کھوٚتمُت سوارِ۔" یہِ ووٚتھُس مول، "گوٚبرا، وَلہ وَلہ، وۄنۍ کھس بہٕ۔" مول کھوٚت کتھ؟ نیٚچوِ کیٛاہ لوگ؟ لُکو ووٚن، "ہاے، وٕچھ ظٲلِم کیُتھ چھُ یہِ مول، ییٚمِس نیٚچوِس چھُ بِچارَس پکناوان، پانہٕ چھُ بِہِتھ گُرِس پٮ۪ٹھ۔" دوٚپُن، "گوٚبرا، کر صبر، بہٕ تہِ آوُس بۄنٕے۔" ؤتھۍ یِم دۄنوَے مٲلۍ پٔتھٕر، پکناوان چھِ وۄنۍ یِتھَے پٲٹھۍ دۄنوَے۔ لُکھ حظ وۄتھان دۄنوَے بے عقل۔ اکھ کھسہِ ہے۔ دوٚپُن، "گوٚبرا، وۄنۍ روٗز اَکٕے کَتھ پَرٕ، ژےٚ تہٕ مےٚ چھُ یہِ گُر تُلُن نکھس۔" یعنی لُکن چھِ کتھٕ، ہاں، بِلکُل، امیُک پرواے گژھِ نہٕ چون برُن کینٛہہ۔ لُکن چھِ کتھٕ کرنہِ، ژےٚ چھُے نہٕ امیُک پرواے برُن کینٛہہ۔ آپ کو آگے بڑھنا ہے، آگے بڑھو۔ یہِ مدیٖنٕچ کوٗر چھِ نماز پرنہِ نیران، دوٚپُن، لُکہٕ گوٚو انہِ گوٚٹ، ییٖتِس کالس پوٚز پزِ۔ ہاں، سٲری ہا؟ تیٖتِس کالس پتہٕ کُس کتھ چھُ مانان؟ چھا حظ مانان؟ یہِ لڑکی رُکے اَکہِ دۄہ مدیٖنچہِ گلی۔ در وقت چھُ فاروق اعظم۔ Farooq Azam was the strict companion of all companions. یِم تہِ نبی صٲبس صحابہٕ صٲب ٲسۍ، تِمو منٛز اوس سٲلمو کھۄتہٕ سٹرکٹ صحابہ فاروق اعظم۔ أمِس اوس قد تہِ بڑٕ جان، یہِ اوس بڑٕ روب کران، زبردست، ولولہ انگیز اوس یہِ۔ حکوٗمت چھِ أمۍ سٕنٛزٕے۔ دوٚپُن، چھُنا صلاح بہٕ وَنہٕ أمِس لڑکس، "آ، ژےٚ کیٛاہ دٔلیٖل چھےٚ؟" کس؟ اللہ گواہ، لڑکی درٛاے نماز پٔرِتھ، جوان چھُ نماز پران کینٛہہ، بے حیا بدکار بنیومُت۔ ییٚلہِ لڑکی درٛاے نماز پٔرِتھ، أمۍ ووٚن خبر کیٛاہ بُرٕ بلہٕ ووٚننس، کیٛاہ پتہ کیٛاہ ووٚننس۔ یہِ لڑکی رُکے، دوٚپُن، "جوانا رُک، جوانا، آز چھُ میون سُمبلُک جوان، آز چھُ میانہِ سرینگرُک جوان، آز چھُ میانہِ ساوتھُک نوجوان تمہِ آیہِ ٹیٖز کران، تمہِ آیہِ روسٹ کران، زن نہٕ أمِس پانس موج بیٚنہِ کوٗر چھُ کینٛہہ۔" اللہ گواہ میانیو عزیزو، گۄڈٕ نہ گژھِ بیٚیِس کرٕنۍ نظر، گۄڈٕ گژھِ پننِس پانس پانے نظر کرٕنۍ۔ پانو بہٕ نا وٕچھ نہٕ لُکہٕ ہٕنٛز کورِ، مےٚ کیٛاہ چھُ، آز چھم لۄکٕٹ، پگاہ گژھم بٔڑ، آز چھِ میٲنۍ بیٚنہِ لۄکٕٹ، پگاہ گژھم بٔڑ۔ نا، نا، مےٚ پزن پننہِ أچھ صاف تھاونہِ۔ لوگو غور کر۔ دوٚپُن، جوانا، ژےٚ کیٛاہ دٔلیٖل چھےٚ، ژےٚ کیٛاہ وجہ چھُے، ژٕ کیٛاہ چھُکھ مےٚ راستہٕ رُکاوان، ژٕ کیٛاہ چھُکھ مےٚ ونان کتھٕ؟ دوٚپُن، لڑکی، مےٚ چھے ژےٚ اکٕے کتھ ونٕنۍ، would you like marry with me? لڑکی، مےٚ گوٚو ژےٚ سۭتۍ محبت، مدینے کی بات ہے، مےٚ گوٚو ژےٚ سۭتۍ محبت، I love you, مجھے آپ سے پیار ہے، مےٚ سۭتۍ کیٛاہ کر؟ مےٚ سۭتۍ کر خاندر۔ مگر وٕچھِو، نادان لڑکی ٲس نہٕ کینٛہہ، دانا لڑکی ٲس۔ اللہ، یہِ لڑکی ٲس، دوٚپُن، جوانا، مےٚ چھُ آز تہِ کرنُے، مےٚ چھُ پگاہ تہِ کرنُے، مگر میانہِ جوانا، مےٚ سۭتۍ کرُن نکاح، مگر نکاح کرنس ہا چھُے شرط۔ دوٚپُن، لڑکی، شرط ون، اگر آسمان پٮ۪ٹھ چھُ تارک والٕنۍ، تِم تہِ والکھ۔ کٔمۍ تام شاعرن ووٚن، دوٚپُن، روشنی چاند سے ہوتی ہے، ستاروں سے نہیں، محبت ایک سے ہوتی ہے۔ یہِ ووٚن شاعرن، دوٚپُن، محبت گژھِ کس سُنٛد آسُن؟ میانیو لڑکو لیوٚکھ، چِٹھِ پٮ۪ٹھ تہِ لڑکِیَن۔ محبت ایک سے ہوتی ہے، ہزاروں سے نہیں۔ ہتا میانہِ جوان، تِمن ہا گُزریو، تِمن ہا اوس دِلس منٛز آسان محمد رسول اللہ۔ تِم ٲسۍ تتھ متعلق لیکھان، روشنی چاند سے ہوتی ہے، ستاروں سے نہیں محبت۔ اے میانہِ نبی، محبت ایک سے ہوتی ہے، ہزاروں سے نہیں۔ اے میانہِ نبی، مےٚ دی کانٛہہ لالچ، بہٕ ترٛاوَتھ ژٕ سُہ رٹن۔ نہ، نہ، ایسا نہیں ہو سکتا ہے۔ مال مانگو، مال دیں گے، جان مانگو، جان دیں گے، مگر نبی کا جاہ و جلال نہیں دیں گے۔ لیکن عزیزو غور کر، دوٚپُن، ہیو لڑکا، ژےٚ کیٛاہ کرُن؟ دوٚپُن، مےٚ ژےٚ سۭتۍ نکاح کرُن۔ دوٚپُن، جوانا، میون چھُے شرط۔ جوان ووٚتھ، دوٚپُن، اگر آفتاب چھِ تارک والٕنۍ، بہٕ والکھ، مےٚ وَن کرُن کیٛاہ؟ دوٚپُن، جوانا، ژےٚ نہ چھُے نہٕ آسمان، ژےٚ نہ چھُے نہٕ آسمان تارک والٕنۍ، ژےٚ نہ چھُے نہٕ پہاڑ کنہِ والنہِ۔ دوٚپُن، لڑکی، جلدی کر۔ تِکیٛازِ لڑکہٕ چھُ بے تاب۔ لڑکہٕ چھُ بڑٕ امپیشنس کران، لڑکہٕ چھُ بڑٕ بے صبر۔ لڑکہٕ ونان، یہِ لڑکی کر وۄنۍ مےٚ شرط کر وۄنۍ، میں اس سے شادی کرنا چاہتا ہوں۔ ہتا گلیٖز بنن والیو، بدکٲری اڈس پٮ۪ٹھ بناون والیو، گۄنہن پٮ۪ٹھ گۄناہ کرن والیو۔ میون جوان چھُ از گۄناہس پٮ۪ٹھ گۄناہ کران، پتہٕ دپان، مےٚ نے گوٚو نہٕ کِہیٖنۍ۔ اللہ گۄناہس پٮ۪ٹھ گۄناہ کران، پتہٕ شامس آرام سان، وجعلنا نومکم سباتا وجعلنا اللیل لباسا۔ آرام سان شۄنٛگان، پرواے نہٕ أمِس۔ پتہٕ ووٚن صُبحس، مےٚ راتھ بدکٲری کٔر، تیٚلہِ گوٚژھُس بہٕ راتسٕے منٛز مرُن۔ مگر اللہ تعالیٰ چھُس فرمان، میانہِ بندا، ان بطش ربک لشدید، ییٚلہِ ہا میٲنۍ لوٗر وزِ، پتہٕ نہ پِلنے آسمانس نرِ، نہ پِلنے زمیٖنس زنٛگہٕ۔ واے، یہِ بچی وۄنۍ۔ دوٚپُن، میانہِ جوان، وۄنۍ چھا بوزُن شرط؟ دوٚپُن، لڑکی، شرط بول۔ دوٚپُن، جوانا، کنہِ نہ چھے نہٕ والٕنۍ، آسمان نہ چھے نہٕ تارک والٕنۍ۔ دوٚپُن، لڑکی، جلدی کر، مجھے کرنا، مےٚ کرُن کیٛاہ؟ دوٚپُن، فاروق اعظم چھُ مسجد نبویس منٛز امامت کران۔ 40 دۄہن پر پانٛژھ نماز برابر، 40 دۄہ نیور، بہٕ کرٕ ژےٚ سۭتۍ نکاح۔ آے میانیو ماجو بیٚنیو، میانیو کوریو، کوٚت گوٚو یہِ حیا، کوٚت گوٚو یہِ پردٕ؟ اللہ توے میانیو نانی نار کے جوانو، میانیو سُمبلہٕ کیو یارو تہٕ وفادارو، ولا غور کر، واے أمۍ لڑکہٕ ووٚن بس اتنی سی بات۔ اللہ اکبر کبیرہ، میانیو جوانو غور کر۔ رابعہ بصری چھِ 18 ؤرِش، أمِس آو نوجوان اکھ بُتھِ، دوٚپُن، رابعہ، مےٚ سۭتۍ کرکھٕ خاندر؟ کس ووت؟ دوٚپُن، مےٚ وَن تہٕ اکھ چیٖز، بہٕ کرٕ ژےٚ سۭتۍ خاندر، اتھ کیٛاہ دٔلیٖل؟ پتہٕ کَنۍ چھا بیک کانٛہہ؟ دوٚپُن، مےٚ حظ چھُ ژےٚ سۭتۍ محبت۔ کُس ووت؟ جوان ووت، مےٚ حظ چھُ ژےٚ سۭتۍ، مےٚ وٲتۍ 3 رٮ۪تھ، نہ چھِ مےٚ نیٚنٛدٕر تہٕ نہ چھُم قرار۔ دوٚپُن، اچھا؟ دوٚپُن، اہن حظ۔ دوٚپُن، ژےٚ چھا پتہ؟ دوٚپُن، کیٛاہ حظ؟ دوٚپُن، میٲنۍ بیٚنہِ چھِ میانہِ کھۄتہٕ خوٗبصوٗرت، سۄ چھے ژےٚ پٔتھۍ کِنۍ۔ سۄ چھے ژےٚ۔ أمۍ جوانن ترٲو نظر کتھ کُن؟ رابعہ بصری آیہِ، نالس کٔرنس تھپھ، اکھ چپاتھ ترٲونس یورٕ، بیٛاکھ دوٚپنس، دفع گژھ گرٕ۔ دوٚپُن، رابعہ، مےٚ کیٛاہ کوٚر؟ دوٚپُن، اگر ژےٚ واقعی میون محبت آسہِ ہے، اگر کرور کورِ تہِ آسان پٔتھۍ کِنۍ، ژٕ وٕچھہکھ نہٕ۔ أسۍ ونان مسجد منٛز، اسہِ کون محبت؟ گرٕ گژھان، پتہٕ تہِ وٕچھان، شیطان تہِ منٛدچھان۔ محبت کسی اور کا بولتے ہیں، لیکن جب کرنا ہوتا ہے تو اس کا کام کرتے ہیں۔ پننِس پانس ہٮ۪س سام میانہِ جوان، توے چھُ اللہ تعالیٰ فرماوان، قل للمؤمنین یغضوا من ابصارہم۔ او میانیو مومن بندو، پننہِ چشمہٕ بچٲیو۔ دوٚپنو، نوجوان، بہٕ کرٕ ژےٚ سۭتۍ نکاح، مگر 40 دۄہن چھے نماز پرنہِ۔ لڑکی درٛایہِ پانہٕ گرٕ، لڑکن ووٚن، ادٕ سا پرواے نہٕ کینٛہہ۔ لڑکہٕ چھُ فجر پران گرٕ نیران، ظہر پران گرٕ نیران، عصر پران گرٕ نیران، مغرب پران گرٕ نیران، عشاء پران گرٕ نیران، یوٚتامَتھ 10 دۄہ تہِ، 20 دۄہ، 30 دۄہ گٔے، وۄنۍ کٔژ گٔے؟ یوٚتامَتھ 40 دۄہ گٔے، ییٚلہِ جوان درٛاو، لڑکی دوٚپ، از گٔے برابر 40 دۄہ۔ ییٚلہِ لڑکی پکان پکان آیہِ، یہِ لڑکہٕ درٛاو مسجد منٛز، مگر ییٚلہِ یہِ درٛاو، جوانو، غور کر، ییٚلہِ یہِ لڑکہٕ درٛاو کمہِ منٛزٕ؟ لڑکی چھِ وٕچھان، لڑکی وٕچھان، دوٚپُن، ییٚلہِ جوان درٛاو، لیکن نظریں جھکا کے نکلا ہے۔ مےٚ کوٚرمس آلو، جوانا، بہٕ چھَس سۄے کوٗر ییٚمِس پتہٕ ژٕ دیوان اوسُکھ، ییٚمۍ ژٕ دیوان اوسُکھ بنوومُت۔ أمۍ ووٚن جوانن، دوٚپُن، لڑکی، گرٕ گژھ، گرٕ گژھ، 40 نمازوں نے میری آنکھیں، میرا دل بدل دیا ہے۔ او میانیو جوانو، ٲخٕر ہا چھُے مرُن، اللہ گواہ۔ ما بناو پننہِ چشمہٕ ناپاک، پننٮ۪ن چشمن منٛز برو حیا۔ ولا وٕچھِو یِہوٚے حیا برو۔ یِم ترٛےٚ بٲے بارٕنۍ ٲسۍ، یِمنٕے اوس محبت خدایس تہٕ خداے سٕنٛدِس رسول سُنٛد، یِم ٲسۍ محلس منٛز ماننہٕ یِوان۔ تَلہ مےٚ دِ ننی نارکی جواب، یُس ننی نارس منٛز پانٛژھ وقت نوجوان پرِ، تٔمِس چھا بُزرگ تہِ عزت کران؟ جواب دِیِو سٲری۔ اگر سُہ کٲنٛسہِ ہُنٛد گرٕ اَژِ، گرٕ وٲلۍ چھِنہٕ ترٛیش کڑان، گرٕ وٲلۍ کیٛاہ کڑان؟ دۄد کڑان۔ دپان، نہ، نہ، یہِ چھُ پانٛژھ وقت نماز پران، یہِ چھُ باحیا، وتہِ پکان، چشمہٕ بۄن کُن آسان، کٲنٛسہِ نہٕ فضوٗل کتھا کران کینٛہہ۔ وا، یِم ترٛٮ۪نوَے بٲے بارٕنۍ چھِ پانٛژھ وقت نماز پران، اللہ اللہ کران، رسول رسول درودا پران۔ مگر میانیو جوانو، یُس امہِ مُلکُک بادشاہ چھُ، أمِس وٲژ پتہ، فلٲنی ترٛےٚ بٲے بارٕنۍ چھِ مےٚ جُکان۔ یِم چھِنہٕ میون مانان کینٛہہ۔ ووٚن پننٮ۪ن کوتوالن، کوتوال چھِ ونان أسۍ پُلیٖسس، دوٚپنس، فلٲنی ترٛےٚ بٲے بارٕنۍ چھُ، اکھ چھُ 21 وُہُر۔ ییٚتٮ۪ن آسان سٲری لگ بگ 90% آسان ییٚتٮ۪ن 21 ہیوٚر ہیوٚر۔ اکھ بوے چھُ 21 وُہُر، بیٛاکھ بوے چھُ 18 وُہُر تہٕ بیٛاکھ چھُ 14 وُہُر۔ تَلہ وۄنۍ ؤنۍ تو، یِم چھِنا پھۄلوٕنۍ گۄلاب؟ ہتا میانہِ ننی نار کہِ پھۄلوٕنہِ گۄلابا، ژےٚ کیٛازِ ژھُنُتھ پَلہِ پھُلیہِ ڈوٹھ؟ ژٕ کیٛازِ چھُکھ مسجد منٛز نماز پران، نیٚبرٕ کنہِ چھُکھ یِمو أچھو بے حیٲیی کران، یِمو أچھو سۭتۍ چھُکھ غلط وٕچھان، یِمو أچھو سۭتۍ چھُکھ غلط کران۔ ارے اللہ تعالیٰ چھُ یِمن عملن تباہ و برباد کران۔ توے فرموو میٲنۍ رسول کریم صلی اللہ علیہ وسلم فرمووُکھ، اے میانیو اصحابو، ییٚلہِ قیامت برپا گژھِ، میانٮ۪ن کینٛژن اُمتین آسن تیٖژاہ عملہٕ، کوہِ اُحد تہِ گژھِ تل۔ ہاں؟ کوہِ اُحد تہِ گژھِ، تیٖژاہ آسن تِمن، مگر اللہ تعالیٰ کرِ تِمن عملن سوٗر۔ تاکہِ محبوب وجہ، اللہ تعالیٰ فرمایہِ مےٚ محبوبہ، یِمن ہٕنٛز یِم نیکی آسہٕ، یِم ٲسۍ نیک کامہِ کران، مگر لُکن تھی۔ ییٚلہِ یِم تنہا ٲسۍ آسان، تَمہِ ساتہٕ ٲسۍ یِم تہِ کران، ییٚمہِ سۭتۍ شیطان تہِ اوس منٛدچھان۔ یُتھُے یِم تہِ ٲسۍ لاگان کرُن، بہٕ اوسُس یِمن پٔتمٮ۪ن عملن سوٗر کران۔ میٹرکس کرِ کانٛہہ ؤریس محنت، پتہٕ دِیَس اکھ کِتاب واپس، تٔمِس کوٗتاہ مُشکِل گژھِ۔ مگر میانہِ جوان، ییٚلہِ ژےٚ وۄنۍ محشر کہِ دۄہ رِزلٹ آسی، تیرا حال کیا ہوگا؟ تا بچاو پان، بچاو پننہِ چشمہٕ۔ واے بادشاہن کٔرۍ یِم ترٛٮ۪نوَے بٲے بارٕنۍ آے بادشاہس نِش۔ بادشاہ ووٚتھ، دوٚپُن، ہیو جوانو، تُہۍ ہا چھِو پھۄلوٕنۍ گۄلاب، پٔرنکھ پٲٹھۍ خۄش آمد کرنکھ، مگر ییٚمِس أچھن منٛز آسہِ بسیومُت خۄدا تہٕ رسول، سُہ چھا پھیران؟ سُہ چھُنہٕ پھیران کینٛہہ۔ مگر میانہِ جوان، اگر ژےٚ آز کہِ بعد تہِ شامس بیٚیہِ وٕچھِتھ تِم ایپہٕ، تِم ایپلیکیشن، تِم سافٹ ویئر یِمن غلط چھُ، گوگل پہ کچھ بھی نکل سکتا ہے۔ آپ کا موبائل آپ کو ورلڈ کی ساری خبریں دیتا ہے۔ سُہ دی ژےٚ غلط تہِ، سُہ دی ژےٚ اصل تہِ، وۄنۍ چھے ژےٚ پننہِ عقلہِ کٲم۔ اگر ژٕ یورٕ درٛاکھ، پتہٕ وٕچھُتھ ژےٚ غلط، یہِ زٲنۍ زِ پانو، بہٕ ہا چھُس خۄدایَن ترٛوومُت، مےٚ ہا چھُ وٕنکٮ۪س شیطان نالہٕ موٚت کٔرِتھ بیوٗٹھمُت۔ نہ، نہ، آز کہِ بعد اگر ژےٚ تِم سافٹ ویئر، سۄ ایپلیکیشن، تِم باقٕے www dot باقٕے یِم کام، یِم سٲری ڈِلیٖٹ کٔرِتھ، یِم گیمہٕ ویمہٕ ڈِلیٖٹ کٔرِتھ، قرآن بوٚرُتھ، بہارِ شریعت بوٚرُتھ، رٕژ رٕژ کِتاب پٔرِتھ، نوٗرٲنی قٲیدٕ بوٚرُتھ، دروٗدن ہٕنٛز کِتاب بٔرٕتھ، شمائل شریفہ بوٚرُتھ، شامس شۄنٛگ تہٕ یِہوٚے وٕچھ، صُبحس ووٚتھ تہٕ یِہوٚے وٕچھ۔ نہ، نہ، میٛانیو جوانو، وعدٕ چھُوا کران؟ گیمہٕ کرو ڈِلیٖٹ، وعدٕ چھُوا کران؟ یا مےٚ ونیو پننِس بچس، مےٚ دوٚپُس، بچا، ژٕ کیٛازِ گیم گِنٛدان؟ دوٚپُن، پاپا، یا چھُ ٹایم پاس۔ مےٚ دوٚپُس، جوان، میٛانہِ جوان نیٚچویا، ہتا سُہ وقت چھُے نا یادٕے، ییٚتہِ نہٕ مول پلزِ گوٚبرس تمہِ کتھِ کارے، صبر روزِ نہٕ صٲبرن، تِم تہِ کھٮ۪ن ترٛاس۔ مےٚ دوٚپُس، گوٚبرا، ٹایم پاس نا کینٛہہ، اکھ اکھ منٹ ہا چھُ قۭمتی۔ تَلا یہِ گیم ترٛاو، تَلا وَلا أسۍ ہا پرو مٲلۍ پٔتھٕر زٕ دروٗد تامتھ۔ نہ، نہ، میٛانیو جوانو، یُتھ رہن کتہِ چھُ سانٮ۪ن گرن منٛز، یُتھ صحن کتہِ چھُ سانٮ۪ن گرن منٛز؟ سانٮ۪ن گرن منٛز گژھِ لُکہٕ ہٕنٛز غٲبتھا آسٕنۍ، مزٕ چھُ لگان۔ سانٮ۪ن گرن منٛز گژھِ لُکھ ہُنٛد أنٛزرُن گٔنٛزرُن آسُن، مزٕ چھُ لگان۔ نا، نا، میانہِ جوان غور کر، از کر وات گیمہٕ ڈِلیٖٹ کر، سافٹ وِیَر یِم غلط یِم کر ڈِلیٖٹ۔ قرآنِ مجیٖد تھاو پننِس موبایلس منٛز، پران پران گژھ۔ بادشاہ ووت یِمن ترٛٮ۪نوٕنی بٲے بارنٮ۪ن، دوٚپنکھ، ہیو جوانو، ؤلِو کٔرِو مےٚ سجدٕ، ترٛٲیِوُن خۄدا تہٕ خۄداے سُنٛد رسول ترٛٲیوُن۔ نا، نا، میانیو جوانو، عزیزانِ محترم، میانیو عزیزو، بادشاہن ووٚن یِمن کٔژن بٲے بارنٮ۪ن، اکھ بوے چھُ 21 وُہُر، بیٛاکھ چھُ 18 تہٕ بیٛاکھ چھُ 14، نونِحال پھلے چھِ کھسوٕنۍ۔ مگر میانیو جوانو، یِم پانہٕ ؤنۍ بٲے بارٕنۍ اصل آسن، تِمنٕے بٲے بارنٮ۪ن چھِ پتہ بوے جُدا گژھُن کتھ چھِ ونان۔ مگر یِمن أچھن منٛز بدکٲری، بے حیٲیی آسہِ، ولا تِم تہِ کرن از غور، از کاسو بے حیٲیی پننٮ۪ن چشمن منٛز سٲری۔ ازا بناوو پننہِ چشمہٕ حیادار، ازا بناوو پننہِ چشمہٕ، بناوو مسلمانن ہٕنٛز چشمہٕ، از بساوون پننٮ۪ن چشمن منٛز خۄدا تہٕ خۄداے سُنٛد رسول۔ بادشاہ ووت یِمن، دوٚپنکھ، کٔرِو مےٚ سجدٕ۔ دوٚپُس بادشاہ، نہ، أسۍ نا کروے نہٕ سجدٕ کینٛہہ، اَسہِ حظ چھُ سجدٕ کس کوٚرمُت؟ پروردگارس، ہم کسی اور کو سجدہ نہیں کرتے ہیں۔ اتٮ۪ن چھِ مےٚ ننی نارکیو تۄہہِ کتھ ونٕنۍ، اسہِ چھِ بریلوی ونان، ہم بریلوی پکے ہیں، لیکن کبھی ہم قبروں کو سجدہ نہیں کرتے، کبھی ہم کسی آستان کو طواف بھی نہیں کرتے ہیں۔ أسۍ تہِ حظ چھِن دپان خدا ایک ہے وحدہ لا شریک، اور ہم کہتے ہیں محمد اللہ کا رسول ہے، لیکن حیات ہے، زندہ ہے، سارے عالم کی خبر بھی رکھتا ہے۔ نا، نا، میانیو عزیزو، واریاہن جوانن چھُ یِوان غلط کانسیپٹ برنہٕ، یِم گٔے بریلوی۔ ہتو یِمن کیٛاہ چھِ ونان بریلوی؟ یِم چھِنا قبرن؟ نہ، نہ، اللہ گواہ۔ ارے قبروں کو نہ تعظیمی سجدہ کر سکتے ہیں، نہ عبادت کا سجدہ، تو کوئی بات ہی نہیں ہے۔ سجدٕ شوٗبہِ بس خدایس، اتھٕ نٮ۪بر کڑُن شوٗبن بس، بس خدایس، طواف کرُن شوٗبہِ بس خانہ کعبس۔ کُنہِ آستانس چھِنہٕ أسۍ طواف کران کینٛہہ، البتہ یِہنٛدٮ۪ن دربارن منٛز چھِ گژھان۔ خدایس چھِ یِمے وسیٖلہٕ انان، تِکیازِ یِمن چھِ عملہٕ رٕژ آسان۔ مگر میانیو جوانو، ول غور کر، عشق محبت میں ناچنے والو، عشق محبت میں گم ہونے والو، یِم ترٛٮ۪نوَے بٲے بارٕنۍ دپان، نہ، نہ بادشاہ، أسۍ نا کروے نہٕ ژےٚ سجدٕ کینٛہہ، أسۍ ہا کرو سجدٕ کس؟ سانٮ۪ن چشمن منٛز چھُ بسان خدا تہٕ خداے سُنٛد رسول۔ ول غور کٔرۍ زِ پانے یی سمجھ میں کہاں پہنچا، میں کون سی بات کرنا چاہتا ہوں۔ بادشاہ ووت أمِس بٔڑِس بٲیِس، دوٚپنس، ہیو بڑیا، ژٕ چھُکھا یِمن بوٚڑ؟ دوٚپُن، اہن حظ، بہٕ حظ چھُس بوٚڑ۔ دوٚپُن، چھُنا صلاح، بہٕ دِمے ژےٚ اکھ راے، سمجھاوُکھ یِم زٕ تہِ۔ سمجھاوُکھ یِم زٕ تہِ، دپُکھ، ترٛٲیِوُن خدا تہٕ ترٛٲیِوُن رسوٗلِ خدا صلی اللہ، نعوذ باللہ، کٔرِو مےٚ سجدٕ، ؤلِو پٔکِو مےٚ کُن، لیڈر بناوو، جنرل بناوو، بوٚڑ بارٕ افسر بناوو۔ مگر نہ، نہ، لالچ دینے والے ایسے نہیں ہوتے۔ بوٚڑ بوے وٕچھ کیٛاہ ووٚن، دوٚپُن، بادشاہ، بہٕ کیٛاہ سمجھاوکھ یِم بٲے؟ میں تو خود نہیں مانوں گا، بہٕ مانہٕ ژےٚ پانہٕ سجدٕ کرُن۔ بادشاہ، یہِ ژےٚ کرُن چھُے کر ڈال۔ بادشاہ، ژےٚ چھُے أسۍ مارٕنۍ، مار دے، لیکن ہم اللہ کے سوا کسی اور کو سجدہ نہ کریں گے۔ أسۍ نہ بساوون نہٕ پننٮ۪ن چشمن منٛز کانٛہہ غٲر کینٛہہ، تِکیٛازِ سانٮ۪ن چشمن منٛز چھُ بسیومُت خدا تہٕ خداے سُنٛد۔ تلا میانہِ جوان، ولا آز ہا کرو وعدٕ انشاءاللہ، ییٚلہِ بازر نیرو چشمہٕ تُلوا؟ اگر تُلو تہِ مگر حیادار تُلو، یہِ نا زیٖر ژےٚ نفسس لگی۔ اللہ گواہ، خبر یہِ ما چھُ یِہوٚے رازا۔ مٲلۍ ہا کوٚر کورِ آلو، دوٚپُن، کوٗری ولہٕ گاڈٕ رٹو۔ کوٗری ولہٕ گاڈٕ رٹو۔ مول ووٚتھ نایہِ کھوٚت، کوٗر تہِ کتھ کھٔژ؟ لۄکٹی بچی آ چھِ۔ مگر اللہ گواہ، میانیو سُمبلہٕ کیو، اگر نہٕ کِہیٖنۍ واز تہِ یاد روزیو، مگر یہِ تھٲیزیو یاد۔ مول کتھ کھوٚت؟ کوٗر تہِ کھٔژ۔ مٲلۍ ترٛوو زال آبس۔ مٲلۍ ترٛوو زال کتھ؟ مول چھُ گاڈ رٹان، یُتھُے گاڈ کھالان، یہِ دِوان کٔمِس؟ کورِ۔ کوٗر چھِ تُلان تہٕ لگاوان آبس واپس۔ اوٚڑ گھنٹہ گوٚو، گھنٹہ گوٚو، مٲلۍ کھول زال بیٛاکھ، ییٚلہِ ہُمۍ لگٲو آب، دوٚپُن، "وَن سا کوٗری، گاڈٕ کَتہِ تھایَتھ؟" دوٚپُن، "مالیا، ژٕ اوسُکھ کھالان اَکہِ اَندٕ، بہٕ ٲسَے بیٚیہِ اَندٕ دٔریاوَس واپس لگاوان۔" دوٚپُن، "کوٗری، مےٚ ییٖژاہ محنت کٔر، مےٚ 10 گٲنٛٹہٕ، 5 گٲنٛٹہٕ، اوٚڑ گٲنٛٹہٕ ووت کیٛاہ رَٹان؟ زال ترٛاوان، گاڈ رَٹان، ژےٚ کیٛازِ لگایَتھ؟" دوٚپُن، بابا، ژےٚ چھُے نا یادٕے؟ دوٚپُن، مولا، کیٛاہ دلیٖل؟ آہ، وقتہٕ کیو مالیو، وقتہٕ کیو گرِکیو خاندارو، لُکھ ہٕنٛزن گاڑٮ۪ن حساب کرن والیو، لُکھ ہٕنٛزن ماروتٮ۪ن حساب کرن والیو، لُکھ ہٕنٛدٮ۪ن ٹِپرن حساب کرن والیو، لُکھ ہٕنٛزن کورٮ۪ن کتہِ گوٚنٛڈُکھ، کٔمِس گوٚنٛڈُکھ، یہِ حساب کرن والیو۔ ولا غور کرو، میٲنۍ نبی صٲبو فرمو، یِمو گرٕ والیو لُکھ ہٕنٛز کتھ کرِ، لُکھ ہٕنٛز غٲبت کرکھ، یُس مول موٚمُت آسٮ۪کھ، یُس بوے موٚمُت آسٮ۪کھ، زن آسن تٔمۍ سٕے ژپہِ ژپہِ ماز کھٮ۪وان۔ ہتا میانہِ سُمبلہٕ کیٛاہ، ہتا کرویکھ ژٕ باز، کرویی ژےٚ کتھ میٲنۍ سمجھ۔ پننٮ۪ن گرن منٛز گوٚژھ آسُن حدیث و قرآن۔ زانٛہہ آسہِ ہا میون ننی نارُک بوے ونان، بیٚنہِ، بیٚنہِ، ٹی وی کر بند، خبر بوزو نہٕ آز۔ بایا، آز کیٛاہ کرو؟ آز ونے بہٕ حدیث تہٕ ژٕ بوز۔ مول ونہِ ہا عیالس، عیالا تلا یور ول، تلا آز کٔرِو پھلٲنۍ دروازٕ بند، آز نہ نیٖرزیو اورٕ یور کینٛہہ، آز ہا ونو بہٕ حدیث۔ تُہۍ بوٗزِو، تیٚلے کوٗری آز پَر ژٕے کِتابہِ اکھ ورقہ، نتہٕ بہٕ بوزے۔ ہتا نانا، یہِ ماحول کتیو؟ ہتا یُتھ پردٕ کتیو چھُ سانٮ۪ن گرن منٛز؟ سانٮ۪ن گرن منٛز ہا یہوٗدیت، سانٮ۪ن گرن منٛز ہا نصرٲنیت ژامٕژ، سانٮ۪ن گرن منٛز ہا شیطٲنیت ژامٕژ۔ اللہ گواہ، ییٚمہِ ساتن ننی نارٕے چھِ جامع مسجد منٛز بٲنٛگ چھُ یِوان کیٛاہ دِنہِ؟ اذان دِوان دِنہِ، بانگ یِوان پرنہِ۔ جوانو غور کر، ییٚلہِ یہِ مسجد منٛز ژاو، أمۍ دِژ بانگ، اللہ اکبر۔ بانگ کتہِ دِژٕن؟ مسجد منٛز۔ گرٕ چھُ گرِ کِس خاندارس ٹی وی وٕچھان وٕچھان مزٕ آمُت۔ ییٚلہِ بانگ بوز، أمِس آیہِ نہٕ ٹی وی یِچ آواز صحیح۔ گرُک خاندار ونان، مسجد منٛز روٚٹُن کُس تام۔ ہتا میانہِ گرِکہِ خاندارا، یہِ ڈرامہ مۄکلہِ وُنی، میٲنۍ موجی، میٲنۍ بیٚنی، یہِ موبایل ڈرامہ مۄکلہِ وُنی، لیکن یہ وہ اذان ہے جو آپ کا قبر میں بھی یہ اذان سنائی دے گی۔ ژٕ ونکھ ملکن ملکو حسابا دِمو پتہٕ، بانگ ہا گٔیہِ گۄڈٕ ہا پرٕ ہا بہٕ۔ ہتا میانہِ جوانا، 40 ؤریو باپتھ پنٕنۍ زندگی برباد کرن والیو، 60 ؤریو بعد پنُن ٲخرت برباد کرن والیو، پنٕنۍ قبر برباد کرن والیو۔ دوٚپُن مالیا، دوٚپُن کوریا، ژےٚ کیٛاہ اوس لگایت؟ مے گاڈٕ رچہِ، ژےٚ کیٛاہ اوس لگایت؟ واپس، واپس، تے میٲنۍ کوٗری، بہٕ کیٛاہ کھٮ۪مہٕ؟ دوٚپُن مالیا، کتھا بوٗزِ میانہِ ننی نارکہِ سُمبل سوناواری کیو روزن والیو۔ کتھا، دوٚپُن مالیا، ژےٚ چھُے نا یادٕے؟ دوٚپُن میٲنۍ کوٗری، کیٛاہ دلیٖل؟ دوٚپُن مالیا، ژےٚ ووٚنُتھ نا راتھ حدیث، فرمو نبی صٲبن، سۄے گاڈ چھِ لگان زالس۔ سۄے گاڈ چھِ لگان، سۄے گاڈ چھِ لگان زالس منٛز، یۄس خۄداے سٕنٛدِ ذِکرِ نِش غٲفِل گژھِ۔ مےٚ دوٚپ، ہتا پانو، یِم گاڈٕ کتیو کھٮ۪مہٕ بہٕ؟ یِمے غٲفِل گٔے، خبر بہٕ ما گژھٕ گاڈ کھٮ۪وان کھٮ۪وان غٲفِل۔ کوٚتُو گوٚو یہِ حیا، کوٚتُو گوٚو یہِ پردٕ، کوٚتُو گوٚو یہِ رہن، کوٚتُو گوٚو یہِ صحن، ہتا کوٚتُو گوٚو یہِ ماز تہٕ میچھر، کوٚتُو گوٚو یہِ تعلیٖم میانہِ جوانا؟ آے میانہِ جوان، از ٲسس وال بۄن کُن، از چھُ میون منظور صٲب ژوٗنٛٹھ کھٮ۪وان، یورٕ آو قیوم عطاری، دَپان، منظور صٲب، مےٚ دِ اکھ ژوٚپ۔ منظور صٲبن دوٚپ، مولوی صٲب چھُ کٔڑِن ژوٚپا۔ ییٚلہِ مےٚ ژوٚپ کوٚڑ، ژوٚپ کٔڑِتھ بۄن وٲلِتھ چھُسس ونان، منظور صٲبا، یہِ ژوٗنٛٹھ کتہِ اوٚنُتھ؟ نانا میانیو جوانو، از نہ حرام باسنٕے لُکن، حرام چھِ أسۍ کھٮ۪وان۔ از آ بے حیٲیی، ولا غور کر۔ دوٚپُن، اوترے او بایا، مجھے جھکو، پننیو أچھو منٛز کٔڑِوُن خۄدا تہٕ خۄدا سُنٛد نبی۔ نانا میانیو جوانو، بوٚڑ بوے ووٚن لۄکٹٮ۪ن باین، دوٚپنکھ، بایو، بہٕ کرو نصیحت، بہٕ آسو تۄہہِ بوٚڑ بوے، بہٕ چھُسو مٲلِس برابر۔ اللہ، یِم وٲتۍ بٲے، دوٚپُکھ، بایا، کیٛاہ دٔلیٖل؟ دوٚپنکھ، بایو، اگر گردن تہِ پیٚیو دِنۍ، مگر بے حیا بٔنۍزیو۔ اگر ہا پنُن جان تہِ پیٚیو دیُن، مگر غدار نیٖرِو، وۄنۍ وفادارا نیٖرزیو میٲنِس نبی پاکس۔ اللہ گواہ میانیو عزیزو، غور کر۔ واے، ییٚلہِ نہٕ یِمو ترٛٮ۪نوٕے بٲے بارنیو جُکُن مون، مگر چشمن منٛز چھُکھ بسیومُت خۄدا تہٕ خۄداے سُنٛد۔ اللہ گواہ، اوے اللہ تعالیٰ فرماوان، اے میون نبی، قل للمؤمنین یغضوا من ابصارہم، یِمن ؤنِو پننہِ چشمہٕ بنٲیِو پاک۔ مگر میانیو جوانو، غور کر، ییٚمہِ ساتن بادشاہس باسیو یِم پھیرن نہٕ کینٛہہ، بادشاہن کٔر تِلہٕ کرٛاے تیار، دوٚپنکھ، لوگو کوتوالو، او یہِ مارن والیو، تلے بوٚڑ ہیوٗ بوے کٔڑِو یِمو منٛز الگ۔ لۄکٕٹۍ بٲے چھِ۔ اللہ اکبر۔ ییٚتہِ چھُ بوے بٲیِس جنازس پھیوٚک دِوان۔ بٲیِس چھُ آسان جنازس پھیوٚک دِوان، دِوان کرٛٮ۪کھ ژلان نیٖرِتھ، بایا، زُو ووٚنمیا کۭژو قبر کڑکھ؟ بایا، مےٚ اوسُکھ نکھٕ پھیوٚک، بایا، مےٚ ٲس کٲم آسان، ژٕ اوسُم پلزان۔ مگر نانو، میانیو جوانو، وۄنۍ ییٚمِس بٲیِس بوے برونٛہہ کنہِ ترٛاوان۔ اللہ، وٕچھِو مُسلمانا، پننٮ۪ن چشمن کیٛاہ کوٚرُتھ۔ وٕچھِو مُسلمانا، کیٛاہ کوٚرُتھ اسلامس۔ اللہ گواہ، ییٚلہِ یہِ تیٖر کمان سۭتۍ ہیوٚر کھولُکھ، گۄلاب روے کٔرِتھ چھِ بٲے زٕ۔ یِم چھِ وٕچھان، ییٚلہِ یہِ ہیوٚر کھولُکھ، یہِ ترٛووُکھ نہٕ تِلہٕ کرٛایہِ منٛز کینٛہہ۔ اللہ گواہ، ییٖژاہ چھِ تِلہٕ کرٛاے تٔژ، سورُے ماز پیوٚو پانے ؤسۍ، أڈجہِ پیٚیہِ دزان دزان۔ یُس 14 وُہُر بوے چھُ، أمِس ژٔج ودان کرٛیکھ نیٖرِتھ، لۄکٕٹۍ بیٚکھ بٲے روٚٹ نالہٕ مَتہِ۔ دوٚپُن، بایا، أمۍ بٲے ہا لوگ مول تہِ، أمۍ بٲے ہا لٲج موج تہِ۔ از وٕچھِو أمِس بٲے سٕنٛدِس مازس کیٛاہ بنیو، از وٕچھِو أمِس بٲے سٕنٛدٮ۪ن دانن کیٛاہ بنیو۔ لواے لۄکُٹ بٔڑِس دِوان دِلاس، بوٚڑ دِوان لۄکٹِس دِلاس۔ بادشاہ ووٚتھُکھ، دوٚپنکھ، ہیو دَیو، وَلہ پھِرِو واپس، کٔڑِو نہٕ پننیو چشمو منٛز خۄدا تہٕ نبی۔ ؤلِو وٕچھِو مےٚ، یہِ 18 وُہُر ووٚتھ، دوٚپُن، بادشاہ، میں جھکنے والا نہیں ہوں۔ جوانو، غور کر، نماز ترٛاون والیو، جمعہ پٮ۪ٹھ جمعہ دۄہ مسجد یِنہٕ والیو، غور کر، واے ہفتس مسجد دروازٕ نہ یَلہٕ ترٛاون والیو، وَلہٕ غور کر، فتنن تہٕ فسادن گۄڈٕ برن والیو، وَلہٕ غور کر، وَلہٕ کر پننہِ چشمہٕ پاک۔ بادشاہن ووٚن یِمن، دوٚپنکھ، کھٲلِوُن دوٚیِم بوے۔ اللہ گواہ میانیو عزیزو، سُمبلہٕ کیو جوانو، ییٚلہِ وۄنۍ دوٚیِم بوے کھولُکھ ہیوٚر، تیٖر کمان پٮ۪ٹھ کھولُکھ۔ واے، ییٖژاہ چھِ تِلہٕ کرٛاے اُبلان، تیزن بویِل گژھان۔ أمِس بٲیِس تہِ پیوٚو سورُے ماز پتھر۔ أڈجہِ کھاورٕے روٗد۔ لۄکٹِس بٲیِس ژٔج ودان کرٛیکھ نیٖرِتھ۔ ہتا میانہِ ننی نارکہِ جوان، کیٛاہ ژےٚ چھی نا یِم جوان یادٕے، یِمو پنُن پان دیُت خۄداے سٕنٛدِ وتہِ منٛز، پننیو چشمہٕ دِژ خۄداے سٕنٛدِ وتہِ منٛز۔ اللہ گواہ، ییٚلہِ دوٚیِم بوے تہِ ییٚمہِ دُنیا درٛاو، وۄنۍ کٔمۍ سٕنٛز وٲرۍ چھِ؟ اللہ اکبر کبیرا۔ ژےٚ چھُے باسان شاید ما شاید بنیوس بہٕ بے حیا، خبر اَمی منٛز ما نیرِ۔ نہ، نہ، میانہِ جوان، وۄنۍ ییٚلہِ ترٛیٚیمِس لگووُکھ تیٖر نالس منٛز۔ اللہ وزیٖر آو، دوٚپُن، بادشاہ چھُنا صلاح؟ جوانو غور کر، دوٚپُن، بادشاہ چھُنا صلاح؟ یہِ دِہن ژٕ مےٚ دۄہس دۄن دۄہن، ترٛٮ۪ن دۄہن۔ دوٚپُن، وزیٖرا، ژٕ کیٛاہ کرکھ؟ دوٚپُن، اگر نہٕ مےٚ یہِ بدلو، مجھے مار ڈالنا۔ اگر نہٕ مےٚ یہِ، اللہ اکبر کبیرا، غور کر۔ دوٚپُن، یہِ بدلاون بہٕ۔ دوٚپُن، وزیٖرا، کمہِ آیہِ بدلاوہن؟ دوٚپُن، مےٚ حض چھِ کوٗر خۄش شکیٖل۔ لقمان علیہ السلامو فرمو، توے سُہ ہے دوری، پان دیجیے جان جائے گی، عورت اگر دوڑے گی، جان نہ دینا، ایمان بھی چلا جائے گا۔ مگر میانیو عزیزو، غور کر، یِمن میٲنۍ کتھ آسہِ سمجھ آمٕژ، وہ سمجھ لیں گے۔ واے بادشاہ ووٚن، مےٚ چھنہٕ کانٛہہ فرق، گژھ 10 دۄہ نہٕ کینٛہہ، 5 دۄہ نہٕ کینٛہہ، 20 نہٕ کینٛہہ، 30 نہٕ کینٛہہ، گژھ، ژےٚ گٔے 40 دۄہ۔ انُن یہِ جوان واپس اگر انان، ییٚلہِ جوان پکنو وزیرن گرٕ، تِمو نوجوانو، یِمو پننہِ چشمہ بے حیا بنے، یِم بازرن منٛز دۄہس راتس بنڈن پٮ۪ٹھ بیٖٹھۍ، فیش وٕچھن بیٖٹھۍ، ولا غور کرو، ولا بوزو از بٔڑِس بٲے سٕنٛز کتھ۔ ییٚمہِ ساتن وزیرن یہِ لۄکُٹ لڑکہٕ، 14 وُہُر لڑکہٕ کوٚت نیوٗ؟ گرٕ واتنووُن۔ أمۍ دوٚپ، دوٚپُن، "وزیرا، مےٚ دِ جاے کمرانہ۔" وزیرن دِژ جایا۔ واے میانیو عزیزو، کینٛہہ ونان دپان وورِ دہ، کینٛہہ ونان نہ، جاے نمازا ٲسٕس سۭتۍ۔ اللہ تعالیٰ بہتر زانان أمۍ کیٛاہ وول۔ واے، أمۍ کوٚر أمۍ جوانن اللہ۔ کیٛاہ لٲجِن؟ نماز۔ جوانو غور کر، لڑکی کوٚر میک اپ، پنُن پان سجووُن، لڑکہٕ چھُس پانس کُن انُن۔ کبیرہ، أمۍ لڑکن کیٛاہ لٲج؟ زُو پنُن ون مےٚ دِ جواب، پننہِ أچھ بچاووکھا؟ وعدٕ چھُوا کران؟ غلط باقٕے چیٖز کروا ختم؟ پننٮ۪ن ماجن بیٚنٮ۪ن تام واتناوا یہِ کتھ؟ او جوان ووت گرٕ، أمۍ لٲج نماز۔ ییٚمہِ ساتہٕ نماز لٲج، أمۍ لڑکی ژایہِ دروازٕ۔ لڑکی کیٛاہ ژایہِ؟ دروازٕ ژایہِ لڑکی، مگر لڑکہٕ چھُ سلام پھِران، بیٚیہِ تھوٚد اللہ اکبر، سلام پھِران۔ یہِ چھُنہٕ پتھ کُن وٕچھان۔ تَلہ میانہِ ننی نارکی جوان، ژٕ تہٕ بہٕ کرو گریبان نظر، ہم کہاں ہے؟ اللہ اکبر کبیرا۔ میانیو عزیزو، ہے رات گئی، یہِ لڑکی درٛایہِ نٮ۪بر، مٲلۍ ووٚن، دوٚپُن، "کوریا، کیٛاہ کوٚرُتھ؟" دوٚپُن، "بابا، مےٚ باسان آز راتھ ٲس أمِس کیٛاہ تام عبادت کرٕنۍ، آزے کرٕ۔" واے، یہِ ژایہِ لڑکی بیٚیہِ، أمۍ لٲج قرآنس تلاوت کرٕنۍ، بیٚیہِ لٲج درود پرٕنۍ، باقٕے باقٕے، یوٚتامَتھ 40 دۄہ گٔے۔ یہِ چھُنہٕ لڑکی کُن أچھی تُلان۔ میانہِ جوان، یِم چشمہ دِژ پروردگارِ عالمین، ہم دیکھ ہم کرتے کیا ہے۔ یہِ چھُنہٕ چشمے تُلان۔ ییٚلہِ 40 دۄہ گٔے برابر، یہِ لڑکی آیہِ نزدیٖک، أمۍ کوٚر شانن تھپھ، دوٚپُن، "جوان، بہٕ نہ ترٛاوتھ نہٕ آز۔ مےٚ ووٚن نہٕ یِمن أچھن منٛز کیٛاہ چھُے ژےٚ یوٗتاہ، یِم أچھ نہٕ ژےٚ مےٚ کُن چھے دِوان وٕچھنَے۔" عقل مندو، اشارہ چھُے کٲفی۔ اگر ژےٚ وُنہِ تہِ موبایلس پٮ۪ٹھ فحش وٕچھنس مزٕ آے، یہِ زٲنۍ زِ میٲنِس دِلس منٛز، وجوٗدس منٛز چھُنہٕ خۄدا تہٕ نبی بٔسِتھ کینٛہہ۔ ولا جوانا، غور کر، سورہ نور کٔرۍ زِ یورٕ گٔژھِتھ تلاوت۔ ییٚمہِ ساتن یہِ بوے، واے، یہِ چھُ ونان زارٕ پتہٕ، دوٚپُن، "لڑکا، مےٚ وَن کیٛاہ دٔلیٖل؟" تہٕ واے، أمۍ کٔرۍ أمۍ جوانن أچھ بنٛد، دوٚپُن، "لڑکی، یِم أچھ کیٛاہ وٕچھن کٲنٛسہِ کُن؟ ژٕ اَن تہٕ اَمہِ کھۄتہٕ سِنگار کٔرِتھ، ژٕ بَن تہٕ اَمہِ کھۄتہٕ اعلیٰ۔ ژےٚ ٲسۍ تَنے دُنیہٕکۍ لڑکہٕ آسان فالو کران، لیکن میانٮ۪ن أچھن منٛز چھُ خۄدا تہٕ خۄداے سُنٛد رسوٗل بٔسِتھ۔" مگر لڑکی وٕچھ کیٛاہ اوس، دوٚپُن، "جوانا، بہٕ نہ نیرے نہٕ توٚتام، یِم ژےٚ یِم أچھن منٛز بٔسِتھ چھِ، یوٚتام نہٕ مےٚ أمِس نبی سُنٛد کلمہٕ پرناوکھ۔" جوانو، توے اللہ تعالیٰ فرماوان، "ان الذین قالوا ربنا اللہ ثم استقاموا۔" اے میانیو جوانو، ڈٔٹِتھ روٗزِو، پننہِ چشمہٕ بنٲیِو حیا دار، ڈٔٹِتھ روز۔ اللہ تعالیٰ چھُ فرماوان، چٲنۍ کٲم گٔے میٲنۍ کٲم کرٕنۍ۔ ییٚمہِ ساتہٕ لڑکی کلمہٕ پوٚر، یہِ ؤژھ یہِ لڑکی، دوٚپُن، "جوانا، بہٕ نہ بیٚہمٕے نہٕ وۄنۍ ییٚتہِ، خبر میون مول ما دی مےٚ زہر، خبر میون مول ما کرِ مےٚ کھش، خبر میون مول ما مارِ مےٚ۔ ییٚتہِ وَن ژٕ۔" تتہِ آو امام جلال الدین سیوطی شافعی رحمۃ اللہ علیہ فرماوان، واے، یہِ لڑکی ؤژھ وارٕ وارٕ بۄن، أمۍ کوٚڑ طبیلہٕ خانہٕ منٛز گُر، لڑکہٕ تہِ کھوٚت گُرِس، لڑکی تہِ کیٛاہ کھٔژ۔ ییٚلہِ یِم گُرِس سوار گٔے، پکان پکان گٔے، مگر یِمو وٕچھ بُتھِ گرد وۄتھان واریاہ۔ یہِ لڑکی ؤژھ، دوٚپُن، "جوانا، مےٚ باسان پُلیٖس ما آو رٹنہِ۔ جوانا، مےٚ باسان اَسہِ ما آو کانٛہہ رٹنہِ۔" دوٚپُن، "لڑکی، پرواے نہٕ کینٛہہ، جنہیں میں نے مانا ہے وہی ہمیں مدد بھی کریں گے۔" اللہ اکبر کبیرا۔ ییٚلہِ یِم نزدیٖک نزدیٖک وٲتۍ، اورٕ چھِ گرد وۄتھان، گرد وۄتھان، اورٕ چھِ زٕ گُرۍ سوار، یِمن چھُ نقاب پوش دِتھ۔ یہِ جوان ووٚتھُکھ، جوانو، تَلہ نقاب وٲلِو، نقاب وٲلِو بۄن۔ یِمو تۄہہِ جوانو وٲلۍ نقاب بۄن۔ یہِ جوان ووٚتھ أمِس پٔتمہِ لڑکی، دوٚپُن، "لڑکی، یہ کوئی اور نہیں ہے، یہ میرے وہی دو بھائی ہے جنہیں ابھی بادشاہ نے تیل میں پھینکا ہے۔" دوٚپُن، "ہیو میانہِ باے، کیٛاہ دٔلیٖل؟" دوٚپُن، "سانہِ بایا، أسۍ ہا سوٗزی رسوٗلِ کریٖمن۔ دوٚپُن، بوے چھُو کُنُے زوٚن، نیٖرِو تٔمِس یِیِو نکاح پٔرِتھ، بیٚیہِ وٲتۍزیو واپس۔" اے میانیو عزیزو، یِمن چشمن منٛز خدا تہٕ نبی آسہِ بسان، وہ چشمے کبھی مرتے نہیں ہے، وہ آنکھیں کبھی مرتی نہیں ہے۔ نا، نا، اے میانیو جوان، اور کر اللہ اکبر کبیرا۔ بادشاہ ووٚتھ، دوٚپُن، عبداللہ بن حذافہ کھٲلِوُن، یہِ مارُن۔ یہِ کٔرِوُن قتل ستن بیٚنٮ۪ن منٛز۔ کُنُے بوے، دوٚپُن، یہِ کَرون قتل ورنہ مان مےٚ۔ عبداللہ بن حذافہ ووٚتھ، نہ، نہ۔ واے بادشاہ ووٚتھ، ترٛٲیِوُن تِلہٕ کرٛایہِ منٛز۔ واے عبداللہ بن حذافہ نے ہنسنا شروع کیا۔ کھسُن کتھ چھُس؟ تِلہٕ کرٛایہِ منٛز چھُس وسُن۔ مگر عبداللہ بن حذافہ کیٛاہ کران؟ اسان، اسان، اسان ییٚلہِ گوٚو، بادشاہ ووٚتھ، دوٚپُن، ٹھٕہرِو، شاید کھوٗژ یہِ، شاید کھوٗژ۔ دوٚپُن، عبداللہ بن حذافہ، کھوٗژکھا وولکھا واپس یِکھا؟ دوٚپُن، بادشاہ، مےٚ آو توے عام اسُن، خدایا، مجھے ایک ہی جان دیا کیوں؟ از میون جوان پنٕنۍ جوٲنی لُٹاوان کتھ پٮ۪ٹھ؟ استغفر اللہ۔ از میٲنۍ جوان، اللہ تعالیٰ بچٲیِن، میون جوان چھُ ڈرگن مۄکلیومُت، میون جوان چھُ شرابن، کوفیٖنن، چرسن مۄکلومُت۔ میانہِ جوانہ، نہ، نہ، ولا بچاو پنُن پان، ولا بچاو پننہِ چشمہٕ امہِ نابہے نِش، ولا بچاو بے حیٲیی نِش پنُن پان۔ ولا از کرو وعدٕ خدایس تہٕ نبیس سۭتۍ ہم آج کے بعد اپنے آنکھوں میں اللہ اور اللہ کے رسول کو بسائیں گے۔ دوٚپُن، بادشاہ، اسان چھُس توے، ایک ہی جان ہے۔ اکُے چھُم۔ کاش بادشاہ، 1000 جانیں ہوتے، اپنے نبی کے لیے قربان کر دیتا۔ مگر نہ، نہ، میانہِ ننی نارکی جوانا، بہٕ نہ چھُسے ژےٚ ونان ژٕ نیر تلوار ہٮ۪تھ۔ نہ، نہ، بہٕ چھُسے ژےٚ ونان صبح ییٚلہِ بانگ پرن، ژٕ نیر نماز، ظہر ییٚلہِ بانگ پرن ژٕ نیر، عصر ییٚلہِ بانگ پرن۔ توے فرمو میٲنۍ نبی صٲبو، یاد کر لینا، فرمو ییٚمۍ دِگرٕچ بانگ بوٗز پتہٕ، ییٚمۍ دِگرٕچ بانگ بوٗز پتہٕ پرن نہٕ، اللہ تعالیٰ ژھٕننس مالس تہٕ عیالس نوٚن ڈول۔ یہ میرے نبی کی بددعا ہے۔ تِکیٛازِ برٛونٛہمٮ۪ن قومن آسہٕ نہٕ پانٛژھ نٮ۪ماز کینٛہہ، تِمن آسہٕ زٕ نٮ۪ماز۔ اکھ ٲس تِمن نٮ۪مازِ فجر، بیٚیہِ ٲس تِمن نٮ۪مازِ عصر۔ زٕ نٮ۪ماز آسہٕ تِمن، مگر اَسہِ کٔژ چھِ؟ اگر أسۍ پانٛژھ پرو، اَسہِ کٔژن ہُنٛد ثواب؟ مگر أسۍ چھا پانٛژھ تہِ پران؟ مگر اللہ اکبر کبیرہ، توے میانیو عزیزو، میانیو رفیقو، غور کر۔ آل جموں اینڈ کشمیر تحریک صوت الاولیاء چھُ گرٕ گرٕ یِہوٚے آواز دِوان۔ حذافہ کیٛاہ دلیل؟ دوٚپُن، بادشاہ، مےٚ چھُ اکُے جان، یہ ایک جان کیا، اگر 1000 جانیں ہوتی قربان کر دیتا۔ بادشاہ ووٚتھ، دوٚپُن، ایو میانیو کوتوالو، میانیو وزیرو، سپاہیو، تُلیُن یہِ لگٲیُن کتھ منٛز؟ جوانو غور کر، دوٚپُن، یہِ لگٲیُن تِلہٕ کرٛایہِ منٛز۔ مگر یہِ ووٚتھ حذافہ واپس یورٕ۔ دوٚپُن، بادشاہ، اکھ کتھ مان میٲنۍ۔ دوٚپُن، حذافہ ون۔ دوٚپُن، یِمو منٛز سوٗزِن کانٛہہ نفر یُس میانٮ۪ن بیٚنٮ۪ن ونہِ، اوٚش قطرٕ ترٛٲیزیو، بوے درٛاو ییٚمہِ دُنیا۔ او میانیو تِمو جوانو، یِمو اتھ اسلامس نعوذ باللہ لتہٕ مٔڑ کٔر، یِمو اتھ اسلامس تار تار کوٚر۔ میانہِ جوان، کر یی ژےٚ ہٮ۪س، تیٚلہِ یی ژےٚ ہٮ۪س، ییٚلہِ ژےٚ قبرِ منٛز والنے۔ نہ، نہ، تمہِ برونٛٹھٕے زُو پنُن وندے، پننہِ چشمہٕ بناوکھا حیادار؟ تیٚلہِ زُو پنُن وندے، سٲری دیٖتو جواب۔ پننہِ چشمہٕ بناوا حیادار؟ با حیا بنوا، مےٚ دیٖتو جواب۔ صبحٲے پروا نماز پروا انشاءاللہ۔ عزیزانِ محترم، اگر پگاہ کانٛہہ بوزِ، یِمو اوس قیوم عطاری اوٚنمُت، کُس تام مولوی اوس اوٚنمُت، مگر مولوی انُن چھُ فٲیدٕ۔ ییٚلہِ تُہۍ نماز پٔرِو، ییٚلہِ ہدایت گژھِ، اللہ گواہ۔ مگر میانیو عزیزو، غور کر، توے اللہ تعالیٰ فرماوان، قل للمؤمنین یغضوا من ابصارہم۔ اے میانہِ نبی، ون یِمن مومنن پننہِ نظرٕ بچٲیِو، بے حیا مہ بٔنِو، بدکار مہ بٔنِو۔ عبداللہ بن حذافہ ونان، دوٚپُن، اے بادشاہ، یِمو منٛز سوٗزن کانٛہہ کۄمن نادس، میانٮ۪ن بیٚنٮ۪ن سوٗزن نادس، دٔپزٮ۪کھ، بیٚنیو، بوے درٛاو ییٚمہِ دُنیا۔ تِکیٛازِ حذافہ فرماوان، بادشاہ، 60 ؤرِش بیٚنہِ چھِ آمٕژ، 7 وُہرِس بیٚنٮ۪ن چھا حصہٕ نیُن جٲیز؟ قرآن چھُ ونان، یِمن دِیِو حصہٕ۔ وۄنۍ آیہِ ژےٚ کانٛہہ بیٚنہِ، أمۍ دوٚپُے ژےٚ، بایا، اگر مےٚ واتن مرلہٕ پانٛژھ، ڈاے گٔیے ژےٚ، ڈاے تہِ؟ ژٕ چھُکھا دِوان؟ دَپان چھُس، وۄنۍ چھُ کران سُہ بِچور کیس ویس، پنٛچ ونٛچ، مۄقدم وۄقدم یِوان فٲصلَس۔ گۄڈٕ گژھِ نہٕ اَتھ یِنۍ یِم۔ نہ، نہ، أمِس چھُ حق پَنُن۔ بلکہِ یوٗتاہ تہِ چھُ حق، أمِس بیٚنہِ تَرِ چانہِ مقبر منٛز تہِ حصہٕ۔ وۄنۍ چھُ ایٹ لاسٹ وۄنۍ پنٛج ونٛج لٔگۍ، وۄنۍ کیٛاہ دیُتتھس ژےٚ؟ ڈاے مرٕ۔ وٕچھ پتہٕ کیٛاہ چھُس یہِ بوے ونان، بیٚنی، یپٲرۍ وٕچھ، یہِ چھُ ٲخری برٛانٛدس پٮ۪ٹھ میٲنِس کھۄر۔ یِنہٕ دُبارٕ میون گرٕ یِکھ، دفعہ گٔے زِ ییٚتہِ۔ یہِ واتی تہِ نیوٗتھ۔ نبی صٲبو فرموو، ییٚمۍ بیٚنہِ سۭتۍ رِشتہٕ ژوٚٹ، أمۍ ژوٚٹ نہٕ أمِس سۭتۍ کینٛہہ، أمۍ ژوٚٹ رسوٗلِ کریٖمس سۭتۍ۔ توے عزیزانِ محترم، میانیو عزیزو، غور کٔرِو۔ اللہ اکبر کبیرہ۔ دوٚپُن، اے بادشاہ، میانٮ۪ن بیٚنٮ۪ن نیانٲوزِ خبر، خبر تِم ما کرن وٲری کُنہِ دۄہ تنگ، تِم ما دپن، بوے سون کوٚت گوٚو؟ ییٚلہِ تِم بوزن بوے، ییٚلہِ تِم بوزن بوے سون درٛاو ییٚمہِ دُنیا، تِمن گژھِ دِلس سَتھ، گژھو کوٚت؟ تِم پکن تَمی آیہِ۔ مگر عزیزانِ محترم، میانیو عزیزو، بادشاہو دوٚپُن، واتناووکھ شیٚچھ۔ ییٚلہِ حذافہ تِلہٕ کرایہِ منٛز ترٛووُکھ، دوٚپُن، بادشاہ، تِلہٕ کرایا چھِ کرٛکھان۔ دوٚپُن، حذافہ، ولا یِیِو واپس، ترٛاونہٕ پننیو چشمو منٛز خۄدا تہٕ نبی۔ دوٚپُن، بادشاہ، ژٕ چھُکھا وُنہِ ترٛاونَے مےٚ؟ جلدی ترٛاو، جلدی ترٛاو، میرا نبی حوض کوثر پر میرا انتظار کرتا ہے۔ اللہ، بادشاہ کھوٚت زیادہ شرارت۔ دوٚپُن، وزیرو، اس کو نیچے لاؤ۔ کۄسن بیٚنٮ۪ن بوے؟ غور کر میانہِ وقتٕکۍ جوان، میانیو خانہٕ مالیو، ولا غور کرو۔ اللہ اکبر کبیرہ۔ بادشاہن والنو یہِ بۄن حذافہ واپس۔ دوٚپُن، بادشاہ، وۄنۍ چھُیا پرٕ کینٛہہ؟ دوٚپُن، یِم لگٲیِن تِلہٕ کرایہِ منٛز۔ یِم لگٲیِن تِلہٕ کرایہِ منٛز کہِ أمِس کٔرِو تان الگ الگ۔ تِم تان سوٗزِو أمۍ سٕنٛدٮ۪ن بیٚنٮ۪ن۔ اوٚتام ٲس یِژٕے دگ، بوے گوٚو۔ اللہ، بوے درٛاو ییٚمہِ دُنیا، کَمہِ حالہٕ گوٚو؟ مگر وۄنۍ چھُ حذافہ آمُت، دوٚپُن، بادشاہ، سورُے چھُ مُجرا، مگر ژٕ کر میٲنِس پانس ٹُکرٕ، ژٕ زال مےٚ، ژٕ ترٛاو مےٚ تِلہٕ کرایہِ منٛز۔ مگر یہِ نا میانٮ۪ن بیٚنٮ۪ن سوزکھ، تِم بیٚنہِ حظ چھِ مےٚ 14مہِ زوٗنہِ ہِنٛدۍ پٲٹھۍ آسان وٕچھان، اللہ گواہ۔ میانیو جوانو، ہتا ولا میانہِ ننی نارکہِ جوانو، ولا غور کر۔ بادشاہ گوٚو خۄش، دوٚپُن، حذافہ، چٲنۍ تان حظ سوزو چانٮ۪ن بیٚنٮ۪ن۔ واے حذافہ لوٚگ ودنہِ، یہِ گژھِ تِمن باین ونُن، یِمن نہٕ بیٚنی۔ تِمنٕے گژھِ ونُن بیٚنہِ کۭژاہ قۭمتھ چھِ تھاوان۔ واے ییٚلہِ اکھ نفر آو، أمۍ ژوٚٹ بازویہِ مُبارک حذافس، حذافس ووٚتھ اوٚش۔ بس حذافہ، لوٚگیا میون مول موج فدا، لوٚگیا؟ دوٚپُن، مولویا لوٚگُم نا، مگر دِلس ہا لوٚگُم۔ دوٚپُن، حذافہ، ژےٚ کیٛازِ لوٚگُے؟ دوٚپُن، مولوی، ییٚلہِ یہِ اَتھٕ یِمن بوسہٕ آسہٕ میانہِ بیٚنہِ کران، ییٚلہِ تِمن یہِ اَتھٕ واتہِ، تِم کوٗتاہ صبر کرن۔ ہو میانیو سُمبلہٕ زُو پنُن ہا وندو، متا بنتو بے حیا، متا بنتو بے راہ روی، متا بنتو بدکار۔ پننٮ۪ن چشمن منٛز تھٲوتو حیُک سرمہٕ لٲگتو۔ ییٚلہِ تان تان ژٔٹِکھ حذافس، کتھ منٛز بوٚرُکھ کیٛاہ پتہ؟ أمۍ دوٚپ بادشاہس، فلٲنی نفرا تُل سا یہِ لگے، نیر واتناو ژھانٛڈُکھ أمۍ سٕنٛز بیٚنہِ۔ ییٚلہِ یہِ دروازٕ نٮ۪بر درٛاو، بادشاہ چھُ ژرِ پوپ کران، دوٚپُن، نیر۔ ییٚلہِ أمۍ ٹھیلہٕ تُل، دروازٕ نٮ۪بر درٛاو، 1 مِنٹ گوٚوا، 2 مِنٹ گٔیا، یہِ ژاو واپس۔ بادشاہو دوٚپُن، ہیو، یُتُے کال لوٚگا؟ دوٚپُن، بادشاہ، میں خود بال بال بچ گیا۔ دوٚپُن، ہیو، کیوں، دلیل کیا وجہ ہے؟ دوٚپُن، کوئی شیر، کوئی شیر دوڑ دوڑ کے آیا، اپنے کندھے پہ سارا جسم لے گیا۔ دوٚپ، خدایا، یہ کیا وجہ ہے؟ دوٚپُن، ارے مولانا، أمۍ سٕنٛز بیٚنہِ نا کرن نہٕ برداشت۔ مےٚ دوٚپ، ملکن ملکو، شیر بن کے میرے حذافہ کو دفن کر کے میرے نبی کے حوض پہ کھڑا کر دو۔ مےٚ دوٚپ، حذافہ، یہِ کتھُک بدلہٕ؟ دوٚپُن، قل للمؤمنین للمؤمنین یغضوا من ابصارہم۔ پننہِ چشمہٕ تھٲیِو پاک، اللہ گواہ پاک بنکھ۔ مگر تۄہہِ دارو بہٕ کیٛاہ تام۔ پانٛژھ حرف وَنہٕ بہٕ جلدی منٛز، چھا ٹھیٖک؟ جوان اکھ چھُ پکان، اورٕ آو بُزرگ اکھ آو، دوٚپُن، "ہو جوانا، کتہِ اوسُکھ؟" دوٚپُن، "بہٕ اوسُس خۄدا صٲبَس نِش۔" کتہِ اوسُس؟ دوٚپُن، "گژھُن کوٚت چھُے؟" دوٚپُن، "خۄدا صٲبَس نِش۔" دوٚپُن، "کھٮ۪وان کیٛاہ چھُ؟" دوٚپُن، "یہِ خۄداے دِیَم۔" دوٚپُن، "لاگان کیٛاہ چھُ؟" دوٚپُن، "یہِ خۄداے دِیَم۔" دوٚپُن، "مگر ژےٚ نَے لٲگتھٕے کینٛہہ، ژےٚ چھُے تہہ بنٛدٕے یوت۔" دوٚپُن، "رَٹھ، مےٚ چھے ژوٚٹ اَکھ، رَٹھ کھےٚ مےٚ۔" دوٚپُن، "ہیو بُزرگا، تھاو ژوٚٹ چَندَس، مےٚ چھُ کھیٛاناوَن وول۔" دوٚپُن، "نہ، یہِ کیٛاہ دٔلیٖل؟" دوٚپُن، "مےٚ چھِ پانٛژھ حرف۔" کٔژ چھِم؟ یُتھُے مےٚ ضوٚرَتھ چھِ پٮ۪وان، مےٚ چھُ کھٮ۪ن پانَے بَنان۔ وۄنۍ یِن پگاہ ننہِ نارُک بیٚیہِ شامَس حالَس منٛز، وُنی واتہِ، وُنی واتہِ، وُنی واتہِ۔ نہ، نہ۔ لقد خلقنا الانسان فی کبد۔ اللہ تعالیٰ فرمان، مےٚ بنوو اِنسان تاکہِ یہِ کَرِ محنت، یہِ کَرِ مشقت۔ دَپ اللہ تعالیٰ فرمان، ژٕ کر حرکت۔ برکت کرٕنۍ گٔے میٲنۍ کٲم۔ ژٕ کر معموٗلی حرکت، برکت کرٕنۍ گٔے، مگر عملِ صالحن پٮ۪ٹھ۔ دوٚپُن، مےٚ چھِ پانٛژھ حرف، یِمو سۭتۍ مےٚ خۄدا رٲضۍ چھُ، بہٕ چھُس نہٕ اورٕ یورٕ ڈلان۔ یہِ بُزرگ اوس مالک بن دینار۔ یہِ فرماوان، ییٚتہِ پٮ۪ٹھ مےٚ یِم پانٛژھ حرف رٔٹۍ، میں اللہ کا ولی بن گیا۔ مگر وٕچھِو کُس کُس۔ اکھ گوٚو کیف۔ کیٛاہ حض گوٚو؟ بیٚیہِ گوٚو ہا۔ کیف، ہا۔ کٔژ حض گٔے؟ ہا، ہا، ہے، آ، بِلکُل۔ کیف، ہا، یا۔ بِلکُل، یِم حافظ آسان، تِمن آسہِ میٲنۍ کتھ آمٕژ سمجھ۔ کیف، ہا، یا، عین، واہ، صاد۔ کٔژ حرف؟ تیٚلہِ سٲری وَنو اِنشاءاللہ۔ کیف، ہا، یا، عین، صاد۔ تِم چھِ آسان تِم سُہ فریم اکھ بنٲیِتھ، تَتھ پٮ۪ٹھ چھِ آسان تِم حرف لیکھِتھ۔ گۄڈٕنیُک چھُ یِہوٚے آسان۔ وۄنۍ تُہۍ ہیٚکِو یِتھ پٲٹھۍ پٔرِتھ تہِ، کیف، ہا، یا، عین، صاد، کیف، ہا، یا، عین، صاد۔ مگر اَتھ چھِ گژھِ آسٕنۍ معنی تہِ۔ تِکیٛازِ ابو ذر غفاری فرماوان، فرموو جناب نبی کریم صلی اللہ علیہ وسلمو، ییٚمۍ قرآنِ مجیدُک اکھ آیات پوٚر، کٔژ؟ مےٚ کُن چھُوا سٲری؟ ییٚمۍ اکھ آیات قرآنس، یہِ سمجھُن، یہِ کیٛاہ چھُ یہِ آیات؟ آیات پوٚرُن پتہٕ زن پرن 100 رکٲژ نٮ۪ماز۔ کٔژ؟ آیات سمجھُن۔ مےٚ پوٚر وُنی، قل للمؤمنین یغضوا من ابصارہم۔ مےٚ پوٚر نا یہِ؟ تۄہہِ سمجھ نا یہِ؟ تُہۍ ٲسِو بِہِتھ تہِ بیٚیہِ پٔرِو 100 رکٲژ نٮ۪ماز۔ مگر یہِ چھُ کیف۔ کیٛاہ چھُ یہِ؟ اَمہِ مطلب گوٚو، میرے لیے اللہ کافی ہے۔ اَمہِ پتہٕ کیٛاہ چھُ؟ ہا، ہدایت دینے والا اللہ ہے۔ اَمہِ پتہٕ کیٛاہ چھُ؟ یاد۔ مجھے یاد کرنے والا کوئی اور ہو یا نہ ہو، مجھے یاد کرنے والا اللہ ہے۔ پتہٕ کیٛاہ چھُ؟ عین، عالم، مجھے جاننے والا، سب کچھ جاننے والا اللہ ہے۔ پتہٕ کیٛاہ چھُ؟ صاد، صادق، سچا وعدہ کرنے والا اللہ ہے۔ کیف؟ ہاں، کیف۔ اگر مےٚ پٮ۪ٹھ آسہِ کانٛہہ اَن پَڑھ، أمِس آسہِ نہٕ یاد روٗدمُت، مےٚ ؤنۍزیو، بہٕ دِمہٕ لیکھِتھ تہِ۔ یِم پانٛژھ حرف بسٲوۍزِ تہِ دِلس منٛز۔ مگر اللہ تعالیٰ بچٲیِن ژٕ وۄنۍ، مطلب، اکھ وقت نٮ۪ماز پرن، پتہٕ پرکھ یِم کرن تیٚلہِ۔ نہ، ییٚلہِ ژٕ زٔمیٖنَس ڈوٗرِس گژھکھ، پتہٕ نٮ۪نٛدٕ کرکھ، پتہٕ کھادا چھکہس، ادٕ کھسہِ تتھ دانہِ۔ صحیح چھا؟ یِم چھِ پانٛژھ حرف، یِم پٔرۍزیو صُبحس تہِ شامس، ییٚمہِ ساتہٕ ژےٚ خۄش کری۔ کُس کُس؟ کیف، ہا، یا، تہٕ صاد۔ پانٛژھ روٗزیو یاد۔ پروردگار عالم۔